وصحبه أجمعين، أما بعد۔ عزیز و ذی عزت طالبات علم، بنات اسلام، خواتین ملت، آز چھُ أسۍ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ 11 اگست 2025 دعوت الاسلام یتھ علمی تربیتی عظیم الشان اکیڈمی پٮ۪ٹھ اکھ اہم تہٕ ضروٗری اکھ درس اکھ انشاءاللہ۔ بیٚیہِ کہِ لفظن منٛز یہِ درس بنہِ تہنٛدِ خٲطرٕ اکھ انشاءاللہ مشعلِ راہ، اور بلکہِ ونو أسۍ گاشہِ آگُر چھُ یہِ درس تہنٛدِ خٲطرٕ انشاءاللہ۔ یہِ چھُ اکھ علمی ورکشاپ اکھ تہِ انشاءاللہ۔ تُہۍ تھٲیِو گوٚبرا یہِ پوسٹ چھُ، یہِ تھٲیِو تُہۍ ییٚتی سکریٖنس پٮ۪ٹھ۔ سکریٖن وٕچھتٕے کرٕ بہٕ یِم انشاءاللہ یہِ درس واضح، تاکہ تۄہہِ گژھِ سمجھنس منٛز آسان۔ خواتین کے اہم احکام اور ان کے حساس مسائل۔ اکھ گٔے یِم عام مسائل چھِ آسان، یِم تُہۍ اکثر زانان چھِو، بوزان چھِو، ہیٚچھان چھِو۔ بیٛاکھ گوٚو تِم مسائل، تِم احکام یِمن نِش واریاہ بے خبری چھِ۔ اور بدقسمتی چھِ یہِ حظ یہِ، یِمن متعلق واریاہ أسۍ دوٗر چھِ۔ حالانکہ یِمن مسائلن تہٕ احکامن چھُ واریاہ ربط سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن سۭتۍ۔ یِم مسائل زانٕنۍ چھِ زندگی زانٕنۍ۔ بہٕ گژھٕ نہٕ زیادٕ تمہیٖدس کُن گوٚبرا۔ گۄڈٕنِکِس مسلس پٮ۪ٹھ یُس بہٕ کتھ کرٕ انشاءاللہ، یتھ بہٕ وٮ۪ژھنٲے کرٕ، سُہ چھُ یُتھُے پوسٹس پٮ۪ٹھ وٕچھان چھُ انشاءاللہ، یہِ کٔرِو تُہۍ سینڈ بیٚیہِ پوسٹ۔ سُہ چھُ گۄڈٕنیُک چیٖز، سُہ گوٚو نکاح۔ نکاح چھُ عربی لفظ۔ اگر اتھ لفظس پٮ۪ٹھ کرو کتھ، اتھ لگہِ اکھ دۄہ تقریباً۔ البتہ ژھوٚٹ تہٕ موٚٹ کرو بیان۔ نکاح منٛز چھُ درٛامُت لفظ نکاح، نکاح، نکاح ینکح چھِ ونان نکاح کرنس، اور تزویج تہِ چھِ ونان نکاح کرنس۔ ناکح چھِ ونان نکاح کرن وٲلِس، منکوح یا منکوحہ، یہِ چھِ ونان ییٚمِس سۭتۍ نکاح یی کرنہٕ۔ یاد حظ تھٲیزیو۔ شریعتس، لُغتس منٛز چھِ ونان نکاح مِلنس، الجمع، الضم۔ عرب ٲسۍ ونان ییٚلہِ تِم ٲسۍ کُلٮ۪ن متعلق ونان، تناکحت الاشجار۔ تِم ٲسۍ اتھ خٲطرٕ، ییٚلہِ کُلۍ ٲسۍ مِلان، امہِ خٲطرٕ تہِ ٲسۍ استعمال کران یہِ حظ یہِ لفظ۔ یہِ چھُ جوڑس خٲطرٕ تہِ استعمال گژھان۔ عربی زبانہِ منٛز چھِ ونان عقد النکاح۔ عقد النکاح چھِ ونان ییٚلہِ نکاح گژھِ، یعنی ییٚلہِ نکاحس منٛز شروٗط اور نکاحٕکۍ آداب آسن برابر، یعنی ایجاب، قبول، مہر، دۄن ہٕنٛز رضامندی، اتھ چھِ ونان نکاح گوٚبرا۔ اوٚتام ٲسۍ یِم وۄپر حظ، مثلاً اے تہٕ بی اوس وۄپر۔ امہِ پتہٕ ییٚلہِ ایجاب قبول گوٚو اور کورِ مول اوس رٲضۍ، مہر آو دِنہٕ کورِ اور یہِ نکاح سپدیو اعلٲنی، اتھ سٲرسٕے نۄقطس چھِ ونان نکاح۔ یہِ نکاح لفظ چھُ کُنہِ ساتہٕ گژھان استعمال صرف نکاح خٲطرٕ تہِ اور کُنہِ ساتہٕ چھُ گژھان رۄخصت خٲطرٕ تہِ۔ یاد حظ تھٲیزیو۔ اللہ تعالیٰ فرمان، "ولا تنکحوا ما نکح آباؤکم من النساء"، تُہۍ کٔرۍزیو نہٕ تِمن سۭتۍ نکاح یِمو سۭتۍ تُہنٛدیو مالیو بٕڈببو کوٚر نکاح۔ آپ ان خواتین سے نکاح مت کریں جن خواتین کے ساتھ آپ کے آبا نے، آپ کے بابو نے، آپ کے والد نے نکاح کیا۔ اکھ گٔے گوٚبرا پنٕنۍ موج حظ، ییٚمِس یہِ زاو۔ بیٛاکھ گوٚو مٲلۍ کوٚر کٲنٛسہِ سۭتۍ نکاح، تٔمۍ مۄکلٲو مثلاً سُہ۔ أمِس زَنہِ سۭتۍ تہِ چھُ نکاح حرام۔ انہ کان فاحشة ومقتا وساء سبیلا۔ اللہ تعالیٰ فرمان، یہِ چھِ ناراضگی ہٕنٛز کتھ، بیٚیہِ چھِ بے شرمی ہٕنٛز کتھ، بیٚیہِ چھِ یہِ بدتریٖن وتھ۔ شریعتس منٛز چھُ قانوٗن، یُس مٲلۍ سٕنٛزِ خاندارنہِ سۭتۍ نکاح کرِ، اکھ گوٚو ماجہِ سۭتۍ، مٲلۍ سٕنٛزِ خاندارنہِ سۭتۍ۔ صحیح قولہٕ مُطابق چھُ یہِ چھُ واجب القتل حظ۔ جامع ترمذی کتاب الاحکامس منٛز چھُ، امہِ نِش تہِ چھِ اکثر بے خبر۔ تۄہہِ نیرنا امہِ منٛز نٔے نٔے شاخ حظ، نٔے نٔے علم مِلہِ تۄہہِ انشاءاللہ۔ أمۍ سُنٛد سزا چھُ، سُہ چھُ السیف، حدہ السیف۔ أمۍ سُنٛد حد چھُ، سُہ چھُ قتل حظ، اگر شرعی حکوٗمت آسہِ۔ تِکیٛازِ یہِ چھُ محرمس سۭتۍ نکاح کرُن۔ محرمس سۭتۍ نکاح کرُن، یہِ چھُ واجب القتل۔ بیٚنہِ سۭتۍ کرِ کانٛہہ، کورِ سۭتۍ کرِ نکاح کانٛہہ، نعوذ باللہ، یہِ چھُ واجب القتل حظ۔ اکھ چھُ کبیرہ گۄناہ ٲسِتھ تہِ، سُہ نکاح چھُ بٲطِل، تتھ چھنہٕ کانٛہہ حقیٖقت تہِ اعتبار۔ نکاحس پٮ۪ٹھ چھِ کتھ چلان۔ نکاح کہِ شرطن منٛز چھُ اکھ، امہِ برونٛہہ تہِ کوٚر مےٚ عرض، سُہ گوٚو ایجاب تہٕ قبوٗل۔ ایجاب معنی گوٚو کہِ کورِ مول گژھِ رٲضۍ آسُن، کوٗر گژھِ رٲضۍ آسٕنۍ۔ اگر لۄکٕٹ کوٗر آسہِ، یعنی یۄس کُنواری آسہِ، سماتها، اذنها سماتها، أمۍ سُنٛد ژھۄپہٕ چھُ آنکار۔ البتہ اگر بیوہ آسہِ یا مطلقہ آسہِ، أمِس طلاق آو دِنہٕ، سُہ گژھِ وَنُن حتى تستأمر، سُہ گژھِ زیوِ سۭتۍ وَنُن حظ۔ سُہ گژھِ زیوِ سۭتۍ اجازت دیُن۔ صحیح مسلم، کتاب النکاح۔ یِتھَے کٔنۍ چھُ کورِ مٲلۍ سٕنٛز، کورِ مول گژھِ رٲضۍ آسُن۔ لا نکاح الا بولی۔ سنن ابی داؤد کتاب النکاحس منٛز چھُ حدیث، باقین جاین تہِ چھُ یہِ۔ یِتھَے کٔنۍ چھُ أمِس کورِ گژھِ مہر یُن دِنہٕ، مہرس چھُنہٕ کانٛہہ حد حظ۔ وۄنۍ گژھٕ نہٕ بہٕ زیادٕ اَمہِ کِس تفصیٖلس تہٕ یہِ حظ طوالتس کُن۔ تۄہہِ چھُ اَمہِ برونٛٹھ الحمدللہ صحیح مسلم کتاب النکاح مُکمل پوٚرمُت حظ۔ ہنا گژھو برونٛٹھ پہم أسۍ گوٚبرا۔ اَمہِ پتہٕ چھُ اَسہِ دوٚیِم نۄقطہٕ، یُس اَسہِ اہم مسلہٕ اکھ چھُ، سُہ چھُ یِتھ کٔنۍ سکریٖنَس پٮ۪ٹھ تُہۍ وٕچھِو، نکاح پتہٕ۔ سُہ چھُ طلاق لفظ حظ، طلاق اصطلاح۔ طلاق لفظ چھُ طلق منٛز درٛامُت، طلق یطلق تطلیق۔ طلاق دِنہٕ وٲلِس، یعنی مردس چھِ وَنان مطلق اور زَنہِ چھِ وَنان مطلقہ۔ مطلقہ چھِ وَنان طلاق ییٚمِس چھِ دِنہٕ۔ یاد تھٲیزِ گوٚبرا۔ طلاق دیُن چھُ مردٕ سُنٛد حق، یعنی اَمیُک مۄختار چھُ، یہِ چھُ بیٹی درس گژھان ریکارڈ تہِ، پتہٕ کٔرِو تُہۍ بار بار ریوِجن اَتھ انشاءاللہ، اور باقین نِش تہِ واتہِ۔ طلاق چھُ مردٕ سُنٛد اختیار۔ طلاق ہیٚکہِ مرد دِتھ، ییٚمہِ ساتہٕ اختلافس مۄکلنس کانٛہہ گُنجٲیش آسہِ نہٕ۔ گۄڈٕ چھِ نصیحت کرٕنۍ، اَمہِ پتہٕ چھُ باقٕے سٹیپس۔ لاسٹس پٮ۪ٹھ چھُ طلاق، اگر نہٕ اختلافس کانٛہہ حل آسہِ، لاسٹس چھُ طلاق حظ۔ مثلاً خاندار سٕنٛز حق تلفی چھِ گژھان، ظُلم زیادتی چھُ خاندارس سۭتۍ گژھان۔ خلاصہٕ پٮ۪ٹھ تہِ کرٕ نا بہٕ کتھ انشاءاللہ، ییٚلہِ زنہِ پٮ۪ٹھ یہِ حظ ظُلم گژھِ، ییٚلہِ مردس پٮ۪ٹھ زیادتی گژھِ، حق تلفی گژھِ، أمِس چھُ حق حظ، یہِ ہیٚکہِ طلاق دِتھ۔ ٲخری سٹیپ چھُ أمِس۔ مگر طلاق چھُ دیُن تتھ طہرس منٛز، یعنی تِمن دۄہن منٛز، تتھ پیریڈس منٛز، یہِ گژھِ خاندارِنۍ آسٕنۍ پاک صاف۔ یہِ گژھِ نہٕ اتھ منٛز قریب آسُن گوٚمُت أمِس، یاد رکھنا۔ یہِ ہیٚچھُن چھُ فرض حظ۔ اگر أمۍ مخصوٗص پیریڈس منٛز، یعنی حیض کِس صوٗرتس منٛز طلاق دیُت، سُہ طلاق تتھ منٛز چھُ منع گوٚبرا۔ اس صورت میں طلاق دینا منع ہے۔ یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم ابن عمرس ووٚن، ژٕ کر رجوع، طلاقس منٛز کر ژٕ رجوع، تِکیازِ لأنه طلق امرأته وهي حائض۔ اَمہِ پتہٕ چھُ أتھۍ سۭتۍ نۄقطہٕ، سُہ گوٚو طلاق چھُ اَکہِ لٹہِ دیُن۔ اگر کانٛہہ کۭتیاہ تہِ طلاق أکسٕے مجلس منٛز دی، یی اکھ طلاق مُجرا۔ اکھ طلاق دیُت، یہِ ہیٚکہِ پتہٕ بیٚیہِ رجوع کٔرِتھ۔ مثلاً اکھ رٮ۪تھ پیارِ، اگر یہِ پگاہ بیٚیہِ رجوع کرِ، 2 دۄہ گٔژھِتھ، 10 دۄہ گٔژھِتھ، 5 دۄہ گٔژھِتھ، أمِس چھَنہٕ نوٚو نکاح پرنٕچ ضروٗرت کینٛہہ۔ یہِ کرِ رجوع کانٛہہ لفظ استعمال، خاندارنہِ ونہِ ژٕ، بہٕ چھَس ژٕ واپس انان، ژٕ چھَکھ مےٚ خاندارِنۍ، یا یُتھُے لفظ ونہِ کانٛہہ، زٕ گواہ تھایہِ، یِم چھِ بیٚیہِ حلال گوٚبرا۔ ہاں، اگر عدت مۄکلے، یاد رکھے گے، عدتس پٮ۪ٹھ کرو أسۍ وۄنۍ ڈیٖپلی کتھ انشاءاللہ۔ اگر عدت مۄکلے، تیٚلہِ چھُ نوٚو نکاح پرُن، یِتھ کٔنۍ یِمو گۄڈٕنیتھ اوس نکاح کوٚرمُت، یتھ منٛز مہر یی دِنہٕ، ایجاب قبوٗل آسہِ، نکاح جدیٖد یتھ چھِ ونان۔ اگر امہِ پتہٕ بیٚیہِ اختلاف گوٚو، خاندارن دیُت بیٛاکھ طلاق، اب دو طلاق ہو گئے، الطلاق مرتان۔ اللہ تعالیٰ فرمان، طلاق چھُ دۄیہِ لٹہِ۔ اللہ تعالیٰ ہن فرموو نہٕ زٕ طلاق، بلکہ دۄیہِ لٹہِ۔ اتھ منٛز چھِ حکمت گوٚبرا۔ قرآن کہتا ہے اللہ، الطلاق مرتان، نہ کہ قرآن نے کہا طلاقتان، دو طلاق، بلکہ کہا مرتان، ٹوائز، دو مرتبہ۔ اب قرآن کی بلاغت دیکھیے اور قرآن کا علم اور روشنی دیکھیے۔ اللہ تعالیٰ فرمان، ترٛیٚیمہِ لٹہِ یا تھاوُن ژٕ یہِ رٕتۍ پٲٹھۍ، او تسریح باحسان، یا ترٛاوُن ژٕ رٕتۍ پٲٹھۍ۔ ییٚلہِ دوٚیِم طلاق دِتھ کِنہٕ گۄڈٕنیتھ دیُت أمۍ طلاق، پتہٕ ہیٚکہِ یہِ بیٚیہِ رجوع کٔرِتھ، یِتھ کٔنۍ گۄڈٕنیتھ ووٚن مےٚ، برابر تِتھَے کٔنۍ۔ اَمہِ پتہٕ اگر بیٚیہِ اختلاف گوٚو، اگر بیٚیہِ لڑٲے گٔے، اگر بیٚیہِ حق تلفی گٔے، خاندارس پیٚیہِ بیٚیہِ ضروٗرت طلاقٕچ۔ اب یہ تیسرا طلاق دے گا، یاد رکھے بیٹی، اب اس طلاق کے بعد کوئی گنجائش نہیں۔ یہِ خاندارِنۍ گژھِ أمِس خٲطرٕ وۄنۍ حرام حظ۔ اللہ تعالیٰ فرمان، لا یحل لہ، یہِ چھَنہٕ أمِس خٲطرٕ حلال، حتی تنکح زوجا غیرہ۔ یہِ سورُے أنٛزرٲیِتھ حظ۔ یہِ مِلہِ نہٕ تۄہہِ دُنہِچ کُنہِ کِتابہِ منٛز۔ یہِ مِلہِ نہٕ تۄہہِ دُنہِچ کُنہِ کِتابہِ منٛز۔ اللہ تعالیٰ فرمان، ییٖتِس کالس نہٕ یہِ بیٚیہِ کِس سۭتۍ نکاح کرِ۔ پتہٕ ییٚلہِ سُہ پننہِ دِلہٕ سۭتۍ أمِس طلاق دی، اپنے دل سے، کوئی جبر نہیں ہونا چاہیے، اپنے دل سے، یا یہ دوسرا شوہر مر گیا، پھر یہ اپنے پہلے شوہر سے نکاح کر سکتی ہیں، نئے نکاح سے، نکاح جدید سے۔ یہِ بسایہِ پتہٕ دوٚیمہِ لٹہِ زندگی۔ ییٚتٮ۪ن چھُ گوٚبرا یہِ نۄقطہٕ تہِ، اگر کٲنٛسہِ اکھ طلاق دیُت، ؤری گٔژھِتھ کوٚر أمۍ رجوع، مثلاً بیٛاکھ نکاح گوٚو، اکھ طلاق چھُ زندگی منٛز أمِس مُجرا، یعنی امیُک مطلب گوٚو زٕ طلاق چھِ أمِس باقٕے۔ ایک طلاق موجود ہے، وہ ختم نہیں ہوتا ہے۔ امہِ پتہٕ چھُ سوال، اگر کٲنٛسہِ ترٛےٚ طلاق آیہِ دِنہٕ، طلاق بائن، یعنی کمپلیٖٹ طلاق، ترٛےٚ طلاق، یتھ منٛز أمِس خٲطرٕ حلال چھِ، سکریٖن کٔرِو گوٚبرا، أمِس چھُ امہِ پتہٕ ترٛٮ۪ن حیضن پیارُن۔ تین پیریڈس میں اس کو، تین پیریڈس کے لیے اس کو انتظار کرنا ہے، پھر یہ دوسرے مرد سے نکاح کر سکتے ہیں، ورنہ نہیں۔ اس پیریڈ میں، اتھ عدتس منٛز، ترٛٮ۪ن پیریڈن منٛز نکاح کرُن، بلکہ نکاح کا پیغام دینا حرام ہے، یاد رکھنا۔ اگر کٲنٛسہِ عدتس منٛز کوٚر نکاح، سُہ نکاح یی نہٕ مُجرا۔ اللہ تعالیٰ فرمان، والمطلقات یتربصن بانفسہن ثلاثة قروء۔ یِم طلاق شدہ زنہِ آسن، تِم پیارن ترٛٮ۪ن پیریڈن۔ 3 رٮ۪تھ گوٚو الگ چیٖز۔ 3 رٮ۪تھ چھُ تٔمِس پیارُن، ییٚمِس نہٕ پیریڈ آسہِ، یا یُس مایوس گژھِ، اوور ایج گژھِ، جیسے سورہ طلاق میں ہے، کمپلیٹ سورت۔ واللاتي يئسن من المحيض۔ غور سے دیکھے بیٹے، غور سے اور اخلاص سے، ادب سے، شوق سے اس علم کو حاصل کرے۔ بہٕ اوسُس عرض کران، أمِس چھُ 3 پیریڈ پیارُن۔ سکریٖن کٔرِو بیٚیہِ۔ أمِس اگر بچہِ اگر آسہِ، طلاق ییٚمِس دِنہٕ آو، اگر أمِس بچہِ اوس، تیٚلہِ چھُ وأولاة الأحمال أجلهن، یعنی عدتهن، أن يضعن حملهن، سورہ طلاق۔ تیٚلہِ چھُ پیارُن أمِس وضع حمل۔ یاد رکھنا، اگر أمِس 3 پیریڈ برونٛٹھٕے گوٚو وضع حمل، یا 3 پیریڈ پتہٕ گوٚو وضع حمل، تیٚلہِ ہیٚکہِ أمۍ پتہٕ نکاح کٔرِتھ۔ تُہۍ وٕچھِو، غور سے دیکھیں، نکاح، طلاق، ترٛیٚیِم پیریڈ چھُنہٕ، یہِ کٔرِو گوٚبرا تُہۍ، چھُنہ عدت وٕچھِو تُہۍ کَتٮ۪ن چھُ۔ یہِ کٔرِو تُہۍ فی الحال انڈرلاین۔ گۄڈٕ کَرو أتھۍ پٮ۪ٹھ کَتھ أسۍ اِنشاءاللہ۔ پَتہٕ کَرو نہٕ تَتٮ۪ن أسۍ کَتھٕے کینٛہہ۔ عدت لفظ کٔرِو انڈرلاین۔ نکاح تہِ کوٚر اَسہِ انڈرلاین۔ طلاق تہِ پوٚر اَسہِ مۄختصر۔ اَمہِ پَتہٕ چھُ خلع۔ خلع کَرو أسۍ اَمہِ پَتہٕ۔ وٕنکیٚس چَلان چھِ عدتَس پٮ۪ٹھ کَتھ۔ 3 پیریڈ چھُ پیارُن طلاق واجنہِ زَنہِ۔ عدت معنی گوٚو گٔنٛزراوُن، عد یعد۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ۔ اگر تُہۍ اللہ تعالیٰ سٕنٛز نعمت گٔنٛزرٲیِو، تُہۍ ہیٚکِو نہٕ ہرگز گٔنٛزرٲیِتھ۔ عدتس چھِ ونان امہِ موٗجوٗب عدت، تِکیازِ اس کو کاؤنٹ کیا جاتا ہے، گنا جاتا ہے۔ یِم دۄہ چھِ أمِس گٔنٛزراوٕنۍ، اتھ چھُ اَسہِ حساب تھاوُن، یِم چھِ لیکھٕنۍ أمِس۔ اس پر گیس نہیں چلے گا۔ کانٛہہ دَپہِ تقریباً ییٖتیٛاہ دۄہ، نہ، باضابطہ اس کا حساب رکھنا ہے۔ اگر کٲنٛسہِ خاندار گُزریو، الذین یتوفون منکم، اللہ تعالیٰ فرمان، ییٚمِس تۄہہِ منٛز خاندار گُزرِ، خاندار گُزرِ، یُس أمۍ پتھ کُن خاندارِنۍ ترٛٲو، یتربصن، اللہ تعالیٰ فرمان، سُہ کرِ انتظار اربعۃ اشہر و عشرا، اشہر و عشرا، 4 رٮ۪تھ تہٕ 10 دۄہ۔ 4 months 10 day۔ 4 رٮ۪تھ تہٕ 9 دۄہ چلن نہٕ کینٛہہ، برابر 4 رٮ۪تھ 10 دۄہ۔ ہاں، اگر حمل اوس، 3 رٮ۪تھ گٔے، یہِ ہیٚکہِ نکاح کٔرِتھ بیٛاکھ۔ اگر نہٕ حمل اوس، تیٚلہِ چھُ 4 رٮ۪تھ 10 دۄہ۔ یا اگر حملس یہِ 4 رٮ۪تھ 10 یا 15 دۄہ گٔژھِتھ زاو أمِس بچہِ، أمِس خاندار سُنٛد۔ سمجھو بیٹے، علم حاصل کرے، تیٚلہِ چھِ أمِس بیٚیہِ یِم ایکسٹرا دۄہ پیارٕنۍ۔ مثلاً کٲنٛسہِ گُزرے 4 رٮ۪تھ 10 دۄہ، وۄنۍ گوٚو حمل چھُ أمِس، یہِ چھےٚ پریگننٹ حظ، یہِ موج بیٚنہِ کوٗر، مثلاً أمِس چھِ وُنہِ 5 دۄہ، 10 دۄہ، مثلاً خاندار چھُ گُزریومُت، أمِس چھِ یِم 10 دۄہ بیٚیہِ کران انتظار۔ تُہۍ لیکھِو میسیج منٛز گوٚبرا، یہِ گوٚوا کلیئر تۄہہِ، سمجھ آوا تۄہہِ؟ 4 رٮ۪تھ 10 دۄہ، اگر کٲنٛسہِ حمل آسہِ، تیٚلہِ چھُ أمِس حملٕے پیارُن۔ ییٚتٮ۪ن چھُ بیٛاکھ مسلہٕ اکھ، اگر کٲنٛسہِ بچی نکاح آو کرنہٕ، صرف نکاح گوٚو، رخصت گوٚو نہٕ کینٛہہ وۄنۍ، یہِ گٔے نہٕ پنُن گرٕ وُنہِ کینٛہہ، وٲرِو گٔے نہٕ کینٛہہ، گرٕ گٔے نہٕ کینٛہہ، یاد رکھیے گے۔ اگر کٲنٛسہِ طلاق، یہِ حظ یہِ نکاح گوٚو، مگر رخصت چھُ گژھنٕے، مثلاً آج طلاق نکاح ہوا، ابھی رخصت نہیں ہو گئی، ابھی مہینہ ہوا نکاح کا، خاندارن دیُت أمِس طلاق، نکاح برونٛٹھ یی نہٕ طلاق۔ اگر صرف نشٲنی آسہِ گٔمٕژ، صرف گوٚنڈمُت آسہِ، لا طلاق قبل النکاح، طلاق سے پہلے نکاح کوئی تصور نہیں ہے۔ ہاں، اگر کٲنٛسہِ نکاح کوٚر، أمۍ دیُت أمِس طلاق، مثلاً، اس خاتون کے لیے، اس مذکورہ عورت کے لیے کوئی عدت نہیں ہے، یاد رکھنا۔ أمِس چھُنہٕ پیارُن کینٛہہ، یہِ ہیٚکہِ نکاح کٔرِتھ حظ۔ اس کے لیے کوئی عدت نہیں ہے، یاد رکھنا۔ ییٚتٮ۪ن چھُ گوٚبرا بیٛاکھ مسلہٕ اکھ، اگر نعوذ باللہ کٲنٛسہِ خاندار اکھ گوٚو گُزریو، سُہ بوٗز تۄہہِ 4 رٮ۪تھ 10 دۄہ چھُ أمِس پیارُن۔ اتھ منٛز چھُنہٕ نکاح کرُن کینٛہہ، اتھ منٛز چھُنہٕ پیغام دیُن کینٛہہ، اتھ منٛز ہیٚکہِ نہٕ یہِ زیٖنت اختیار کٔرِتھ کینٛہہ، مثلاً سۄرمہٕ لاگہِ نہٕ یہِ کینٛہہ، پٔرفیوٗم متھِ نہٕ یہِ گرِ تہِ کینٛہہ، نٮ۪بر چھنہٕ کتھٕے، سۄرمہٕ تہِ کاجل متھِ نہٕ یہِ کینٛہہ۔ باقٕے جینوَن کٲم اگر آسہِ، رَنُن چھُ، چھکُن چھُ، کھیٛاناوُن چھُ، اَسہِ چھےٚ ضروٗرت وِزِ چھُ نٮ۪بر نیُن، ہسپتال چھُ گژھُن، ڈاکٹرس چھُ گژھُن، تعلیٖم چھِ مثلاً، یَتھ وَرٲے نہٕ أمِس چارَے چھُ کانٛہہ، تَتٮ۪ن ہیٚکہِ نیٖرِتھ حظ۔ اَتھ چھِ وَنان احداد، ماتم۔ اَمیُک معنی گوٚو نہٕ کرٛہِنۍ پَلو چھِ أمِس لاگٕنۍ ضروٗری۔ نہ، یہِ ہیٚکہِ بدل رنٛگ تہِ لٲگِتھ حظ، نو پرابلم۔ البتہ زیٖنت دار چھُنہٕ أمِس لاگُن کینٛہہ۔ گرِ تہِ چھُنہٕ أمِس ویڈِنٛگ دار پَلو لاگٕنۍ کینٛہہ۔ گرِ تہِ چھِنہٕ أمِس زیور لاگٕنۍ کینٛہہ۔ وٲج، دوٗر، مال وغیرہ وغیرہ، ییٖتِس کالس نہٕ 4 رٮ۪تھ 10 دۄہ گژھن۔ اتھ نۄقطس چھِ سٲرسٕے ونان عدت۔ اتھ منٛز ہیٚکہِ نہٕ أمِس کانٛہہ رِشتُک پیغام تہِ سوٗزِتھ کینٛہہ، ییٚمِس خاندار گُزریو۔ ہاں، او اکننتم، اللہ تعالیٰ فرما، آپ اشارہ کر سکتے ہیں، کنایہ میں آپ کہہ سکتے ہیں، لیکن صراحت میں نہیں۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اہم چھُ، یہِ کوٗتاہ اہم چھُ۔ اور امہِ اہم نِش کۭتیاہ چھِ بے خبر۔ اللہ تعالیٰ کٔرِنۍ أسۍ پننہِ دیٖنہٕ کہِ نوٗرٕ سۭتۍ مالا مال۔ اگر کٲنٛسہِ خاندار روو، اتھ چھِ ونان گوٚبرا، شرعی اصطلاحس منٛز، شریعت کے ٹرم میں، المفقود عنہا زوجہا۔ اگر کانٛہہ لیکھُن تہِ یژھِ، المفقود عنہا زوجہا۔ خاندار اوس، یہِ روو حظ۔ اکھ گوٚو کاروبار کرنہٕ خٲطرٕ گوٚو، جیلس منٛز چھُ کانٛہہ، تٔمِس چھُ پیارُن حظ۔ یہ عورت نکاح نہیں کر سکتی ہیں دوسرا نکاح، کیونکہ یہ شادی شدہ ہے۔ والمحصنات من النساء۔ ہاں، اگر خاندار روو، راونہٕ کِس صوٗرتس منٛز چھُ أمِس 4 رٮ۪تھ، 4 ؤری پیارٕنۍ، یاد رکھیے۔ جیسے حضرت عمر کا فتویٰ ہے رضی اللہ عنہ، اور امام مالک نے یہ فتویٰ دیا رحمہ اللہ، 4 سال اس کو انتظار کرنا ہے۔ 4 سال کے بعد اگر شوہر نہیں آیا، پھر اس کو 4 مہینے 10 دن اور انتظار کرنے ہیں عدت کے۔ یُس خاندار گُزریو سُہ عدت، أمِس چھُ بیٚیہِ پیارُن 4، یعنی کُل ملا کر گٔے یِم 4 ؤری، 4 رٮ۪تھ تہٕ 10 دۄہ۔ اس کو لکھیے بیٹی آپ۔ 4 ؤری، 4 رٮ۪تھ تہٕ 10 دۄہ۔ 4 ؤری، 4 رٮ۪تھ، 4 years, 4 month, 10 day۔ ییٚمِس خاندار آیہِ۔ البتہ اگر پتہ چھُ سُہ چھُ موجوٗد، ایویڈنس چھُ سُہ چھُ موجوٗد، مگر وٕچھان چھَنہٕ یہِ کینٛہہ، مگر أمِس چھِ پوٗرٕ پتہ سُہ چھُ موجوٗد، وہ زندہ ہے، وہ جیل میں ہے، وہ کاروبار میں ہے، یا کسی جگہ ہے، اس کے لیے نکاح حرام ہے۔ دوسرا نکاح حرام ہے۔ اچھا، عدتس منٛز تھٲیِو تُہۍ بیٛاکھ مسلہٕ یاد گوٚبرا، غور سے دیکھیے۔ عدتس منٛز چھُ بیٛاکھ اکھ اہم مسلہٕ اکھ۔ سُہ گوٚو اگر اوور ایج آسہِ زٔنۍ، 70 ؤرِش، 60 ؤرِش، اور اس کے لیے عذر کا تصور نہیں ہے عمومی طور، اس کے لیے 3 مہینے ہیں اگر أمِس خاندار طلاق دی۔ ہاں، اگر خاندار گُزرِ، توتہِ گٔے 4 رٮ۪تھ 10 دۄہ۔ 4 رٮ۪تھ 10 دۄہ چھِ لۄکٕٹ ٲسۍتن یا یہِ حظ یہِ بُزرگ ٲسۍتن، 4 مہینے 10 دن۔ أسۍ یِمو واپس حظ۔ یہاں دیکھیے بیٹے آپ، خلع۔ یہِ کٔرِو انڈرلاین۔ نکاح تہِ پوٚر اَسہِ، طلاق تہِ پوٚر اَسہِ، عدت تہِ پوٚر اَسہِ، خلع۔ خلع، خلع یخلع چھِ وَنان نکالنا۔ ییٚلہِ بوٗٹھ چھِنہ أسۍ کڑان یا پلو چھِ چینج کران، عربی میں اس کے لیے خلع لفظ آتا ہے، اس کے لیے خصوصی۔ قرآن میں ہے، اخلع نعلیک انک بالوادی المقدس طویٰ۔ موسیٰ علیہ السلام کو اللہ تعالیٰ نے کہا، آپ اپنے جوتے کو نکالیں، آپ ایک مقدس وادی میں ہیں اس وقت۔ خلع چھِ اَمہِ موٗجوٗب وَنان خلع، خایس پٮ۪ٹھ چھُ پیش، خلع، عینس پٮ۪ٹھ چھِ زبر۔ کتاب الخلع تہِ چھُ حدیث مبارکن کتابن منٛز۔ خلع چھُ وَنان یُس خاندارِنۍ منٛگہِ طلاق، یاد رکھیے گی، خاندارِنۍ منٛگہِ طلاق، خاندارس وَنہِ اگر أمِس ظُلم گوٚو، زیادتی گٔے، حق تلفی گٔے، بیوی مثلاً مظلومہ ہے، اب کوئی چارہ نہیں ہے اس کے لیے، تو یہ ڈیمانڈ کر سکتی ہیں اپنے شوہر سے طلاق کا۔ اس ڈیمانڈ کا نام ہے خلع۔ طلاق نہیں دے سکتی ہیں، ہاں، طلاق مانگ سکتی ہیں، اپنی زندگی کو اس مذکورہ شوہر سے آزاد کر سکتی ہیں، بلکہ اس کا حق ہے۔ یہِ چھُ أمِس لایِو رایٹ۔ یِم قانوٗن چھِنہٕ کُنہِ مذہبس منٛز گوٚبرا۔ یِم عظیٖم قانوٗن، یِم منظم قانوٗن، یِم ڈسپلینڈ قانوٗن۔ خلع۔ ییٚتٮ۪ن تھٲیِو تُہۍ گوٚبرا یہِ نۄقطہٕ یاد۔ خاندار کرِ تسلیٖم أمۍ سُنٛد خلع، البتہ بلا عذر گٔژھ نہٕ یہِ منٛگٕنۍ کینٛہہ۔ یہِ منٛگہِ بلا عذر طلاق، مےٚ مۄکلاو، ژےٚ کیٛازِ أنِتھ نہٕ ٲلوٕ، ژےٚ کیٛازِ أنِتھ نہٕ گنٛڈٕ، مےٚ گوٚو بوٗڑ بوٚڑ، مثلاً، سمجھنہٕ کِنۍ۔ یہِ حظ، ژےٚ کیٛازِ کوٚرُتھ نہٕ یہِ، معموٗلی چیٖزن پٮ۪ٹھ بہانہٕ ہیٚیہِ۔ أيما امرأة سألت زوجها طلاق بغير بأس، یعنی بغیر عذر۔ یُس تہِ زٔنۍ پننِس خاندارس منٛگہِ طلاق، لفظ کرِ استعمال مےٚ مۄکلاو، عام، مطلب معموٗلی چیٖزن پٮ۪ٹھ، فالجنة عليها الحرام، اس عورت پر جنت حرام ہے۔ صحیح حدیث میں، غالباً چھُ سنن ابی داؤد کتاب طلاقس منٛز۔ اسی لیے شوہر سے طلاق کی ڈیمانڈ کرنا، یہ حرام ہے۔ ییٚتہِ یہِ چھُ حرام، تَتہِ چھُ یہِ تہِ گۄناہ، بلکہ اعظم الذنوب، نبی صلی اللہ علیہ وسلم فرمو، بڑا گناہ، بلکہ سب سے بڑے گناہوں میں سے، رجل تزوج امرأة ثم قضى حاجته ثم ذهب بمهرها۔ خاندارن کوٚر کٲنٛسہِ سۭتۍ نکاح، مگر أمِس اوس مۄکلاونُک غرض، أمۍ مۄکلٲو یہِ بلا عذر۔ یا یہِ چھُ أمِس وَنان، بہٕ مۄکلاوَتھ بلا عذر۔ نبی صلی اللہ علیہ وسلم فرمو، اعظم الذنوب، یُس بلا عذر پننہِ خاندارنہِ مۄکلایہِ، ہیتن تہِ بہانن پٮ۪ٹھ، ژےٚ کیٛازِ توٚگُے نہٕ پرٛٮ۪س کَرُن، ژےٚ کیٛازِ توٚگُے نہٕ آز رَنُن، ژےٚ کیٛازِ توٚگُے نہٕ چاے کَرٕنۍ، شاید شکس پٮ۪ٹھ مۄکلایَس، یہِ حظ یہِ، أمِس خاندارس تہِ ووٚنُکھ، یہِ چھُ بوٚڑ بار گۄناہ گار، اعظم الذنوب۔ خُلعس منٛز چھُ اکھ چیٖز، خُلع کِس صوٗرتس منٛز چھُ لڑکی مہر دیُن واپس لڑکس، اپنے شوہر کو واپس مہر کرنا ہے۔ مثلاً کٲنٛسہِ لڑکی چھِ 5 لچھ، 10 لچھ رٔٹمٕتۍ حظ، مثلاً، یا أمۍ چھُ روٚٹمُت کانٛہہ باغ، ژوٗنٛٹھۍ باغ یا زٔمیٖن، خلع کی صورت میں واپس کرنا ہے بیٹی۔ صحیح بخاری کتاب الطلاقس منٛز چھُ یہِ حظ یہِ، اکھ خاتوٗن آیہِ نبی صلی اللہ علیہ وسلمس نِش، صحابیہ، اس نے اپنے شوہر سے طلاق کا مطالبہ کیا، بہٕ حظ چھَس یژھان مۄکلُن، اور مےٚ چھُ خطرٕ باسان مےٚ گژھن ناشُکری گژھٕنۍ، مےٚ چھُنہٕ أمۍ سٕنٛدِس دیٖنی اخلاقس منٛز کانٛہہ پرابلم۔ نبی صلی اللہ علیہ وسلمو فرموو أمۍ سٕنٛدِس خاندارس قیس بن ثابت رضی اللہ عنہ، فرمایا، اس کا اپنا باغ واپس لے لو۔ دوبارہ دیکھو بیٹے، اپنا باغ، جو باغ ہے، اس کو واپس لے لو۔ وطلقها تطلیقة، اور اس کو ایک طلاق دے دو۔ اتھ صورتس منٛز چھُ اکھ طلاق کٲفی حظ۔ خلعس منٛز چھُ اکھ طلاق کٲفی۔ ہاں، پتہٕ ہیٚکہِ بیٚیہِ تہِ رجوع کٔرِتھ خاندار۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ بیٚیہِ بوٗزِو حظ اَکہِ لَٹہِ، خلعس منٛز چھُ لڑکی مہر دیُن واپس خاندارس۔ ہاں، اگر طلاق دی، تیٚلہِ چھُ مہر لڑکی ہُنٛد۔ تھوڑا کرو ییٚتٮ۪ن وضاحت یہِ تہِ۔ اگر نکاح چھُ گوٚمُت، اگر صرف نکاح ہوا ہے، اَمہِ پتہٕ گوٚو طلاق، رخصت چھُنہٕ گوٚمُت کینٛہہ، صرف چھُ نکاح گوٚمُت، اور نکاح چھُ مقرر تہِ گوٚمُت۔ دوبارہ سنیے بیٹے، یہِ نہٕ مِس گژھِ، یہِ نہٕ کانٛہہ حرف مِس گژھِ۔ اگر شوہر نے طلاق دیا، صرف نکاح ہوا ہے، مثلاً طلاق، مہر 10 لاکھ مقرر ہوئے ہیں، خاندارن ووٚن بہٕ دِمہٕ 10 لچھ، نکاح گوٚو، رخصت چھُنہٕ گوٚمُت کینٛہہ، اَمہِ پتہٕ گوٚو طلاق، أمِس لڑکی مِلن 5 لچھ، نصف، فنصف، سٲری لیکھن 5 لچھ، یاد رکھے بیٹے۔ بہٕ چھُس نا تی وَنان، خلعس منٛز تہٕ طلاقس منٛز فرق، تُہۍ روٗزِو حساس بہٕ کیٛاہ وَنان چھُس۔ طلاق گوٚو یُس مرد چھُ دِوان، بہٕ مۄکلاوَتھ، اَمہِ پتہٕ مۄکلٲوٕنۍ۔ خاندارِنۍ یُس منٛگہِ نا، مےٚ ترٛاو، مےٚ مۄکلاو، خاندارن دوٚپنَس، اَدٕ کیٛاہ، بہٕ مۄکلاوَتھ، اَتھ چھِ وَنان خلع۔ اس کا مطلب ہے، طلاق شوہر کا حق ہے، خلع یہ بیوی کا حق ہے۔ آوا سمجھ؟ بہٕ کیٛاہ اوسُس وَنان حظ؟ اگر خاندارن أمِس طلاق دیُت، مہر چھُ مقرر، اتھ صورتس منٛز مِلہِ 5 لچھ، یعنی 10 لچھ اگر آسن۔ یہِ چھُس بہٕ سمجھن موٗجوٗب ونان۔ ہاں، اگر رخصت تہِ گوٚو، یہِ گٔے پنُن وٲرِو، رخصت گژھنہٕ پتہٕ آو طلاق دِنہٕ، مہر چھُ مقرر، أمِس چھُ برابر 10 لچھن منٛز گژھِ نہٕ اکھ رۄپے تہِ أمِس یہِ حظ یہِ واپس کرُن۔ تۄہہِ چھا سمجھ یِوان؟ اللہ تعالیٰ فرمان، اذا آتیتم احداہن، تُہُنٛد مٲلِک ونان گوٚبرا، تُہُنٛد رب ونان، سون رب ونان، اذا آتیتم احداہن قنطارا، اگر ژٕ أمِس خاندارنہِ سۄنہٕ سُنٛد پہاڑ تہِ دِکھ، اگر طاقت آسہِ، فلا تأخذوا منه شيئا، اللہ تعالیٰ فرمان، ژٕ نِزِ نہٕ اکھ چیٖز تہِ واپس، مثلاً اکھ سٕژن نِزِ نہٕ واپس، الا خاندارِنۍ اگر بخشہِ سورُے یا امہِ منٛز بخشہِ کینٛہہ۔ اللہ تعالیٰ فرمان، "وآتوا النساء صدقاتہن نحلة"، تُہۍ ٲسۍزیو پننٮ۪ن گرٕ واجنٮ۪ن دِل مٕژرٲیِتھ مہر دِوان، خوشی سے، تنگی سے نہیں، جبراً نہیں، خوشی سے۔ "وإن طبن لكم عن شيء"، اگر تۄہہِ پننہِ دِلہٕ سۭتۍ ترٛایہِ کانٛہہ چیٖز، تُہۍ ہیٚکِو امہِ منٛز، "فکلوہ ہنیئا مریئا"، آپ کھا سکتے ہو مزے سے۔ اسلام میں عورت اپنے مال کی مالک و مختار ہے۔ توے چھُ اسلامن أمِس اکنامکل حق تِتھ کٔنۍ دیُتمُت یتھ نہٕ مثالٕے چھِ کانٛہہ۔ تمِچ اکھ بٔڑ کڑی چھےٚ، سُہ گوٚو مہر۔ سُہ گوٚو مہر گوٚبرا۔ اور مہرس چھُنہٕ کانٛہہ لِمٹ۔ کانٛہہ لِمٹ چھُنہٕ مہرس۔ اگر کانٛہہ لڑکہٕ چھُ ارب پتی، یہِ ہیٚکہِ کرور تہِ دِتھ، 10 کرور تہِ دِتھ، اگر أمِس طاقت چھُ۔ یہِ چھُ لِمٹس پٮ۪ٹھ گوٚبرا۔ البتہ مہر گژھِ دیُن اعتدالس منٛز۔ تیُتھ کم نہٕ کینٛہہ یہِ بنہِ حقیٖر، تیُتھ زیادٕ تہِ نہٕ کینٛہہ یہِ بنہِ وبال۔ لِمٹ کوئی نہیں ہے۔ تیُتھ ڈِمانڈ تہِ چھَنہٕ کَرٕنۍ مہرس، یُس سُہ وبالے جان بنہِ۔ مثلاً کانٛہہ لڑکی دَپہِ، "مےٚ چھُنہٕ مہر ضوٚرَتھ، مگر مےٚ کرنٲیِن پرٛٮ۪تھ ؤری مہر، یہِ کرنٲیِن مےٚ پرٛٮ۪تھ ؤری عمرہ۔ اگر 50 ؤری نہٕ زِندٕ چھُ، 50 عمرہ۔" یُتھ ڈِمانڈ گژھِ نہٕ کَرُن گوٚبرا عموٗمی طور۔ یُتھ تکلف تہِ گژھِ نہٕ کَرُن کینٛہہ۔ ہاں، ہیٚکہِ کرنٲیِتھ، نو پرابلم، مگر یہِ تکلفات چھِنہٕ کَرٕنۍ۔ الا اگر کانٛہہ دَپہِ، "مےٚ کرنٲیِن عمرہ، حج کرنٲیِن"، ٹھیٖک چھُ، عموٗمی طور چھُ جٲیِز۔ مگر عموٗمی طور وَنو، اکھ لڑکی ہیٚکہِ رٕتۍ پٲٹھۍ ڈِمانڈ تہِ کٔرِتھ اعتدالس منٛز، "مےٚ حظ گژھِ یوٗتاہ آسُن"، نو پرابلم، گۄناہ چھُنہٕ یہِ۔ یہِ چھِ أمِس زندگی، یہِ چھِ مٲلِک مختار أمِچ، یہِ چھِ ملکیت أمِچ، یِتھ کٔنۍ پراپرٹی وراثتٕچ ملکیت چھِ۔ پننہِ مالٕچ اگر یہِ زینہِ، أمِچ مٲلِک چھےٚ یہِ۔ دُنیاہُک کانٛہہ طاقت ہیٚکہِ نہٕ أمِس اَتھ یہِ حظ یہِ نِتھ، پانے نِتھ یا غصب کٔرِتھ، نعوذ باللہ۔ یا ایھا الذین آمنوا لا یحل لکم، اللہ تعالیٰ فرمائے، اے ایمان والیو، تۄہہِ خٲطرٕ چھُنہٕ حلال۔ خنزیٖر ما چھُ حلال؟ شراب ما چھُ حلال؟ اللہ تعالیٰ فرمان، تۄہہِ خٲطرٕ چھُنہٕ حلال ان ترثوا النساء کرہا، اے ظلما، جبراً۔ تۄہہِ منٛز چھُنہٕ کٲنٛسہِ خٲطرٕ حلال، تُہۍ کیٛاہ بٔنِو پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن جبراً وٲرِث۔ انڈرلاین کٔرِو گوٚبرا، سکریٖن کٔرِو واپس حظ۔ اتھ منٛز آو وراثتُک نۄقطہٕ تہِ۔ اور اوترٕ پوٚر تۄہہِ ڈیٖپلی، الحمدللہ، ترمذی کتاب المیراثس منٛز مکمل پوٚر تۄہہِ، کٔژن زنٮ۪ن چھُ، یعنی 10 قٕسمہٕ کٮ۪ن زنٮ۪ن، تِمن کوٗتاہ چھُ مِلان، کمہِ ساتہٕ چھُ مِلان، سورُے پوٚر تۄہہِ الحمدللہ۔ اور امِچ امپارٹنس کۭژاہ چھِ، سُہ گُزریو پتھ کُن۔ سکریٖن کوٚر شیئر کرے۔ وٕنکیٚس چھِ أسۍ خُلعس پٮ۪ٹھ کران کتھ۔ خُلع تہِ کوٚر اَسہِ واضح، اِلابریٹ کوٚر اَسہِ خُلع تہِ۔ بیٚیہِ کَرٕ بہٕ عرض یہِ نۄقطہٕ، اگر کانٛہہ مہر آسہِ کوٚرمُت مُقرر، رۄخصت گوٚو، تیٚلہِ چھُ نٮ۪صفہٕ کَرُن حظ۔ اگر رۄخصت گوٚو، تیٚلہِ چھُ سورُے مہر دیُن۔ اگر نہٕ رۄخصت گوٚو، مہر چھُ مُقرر، تیٚلہِ چھُ نٮ۪صف دیُن۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ عظیٖم نۄقطہٕ تہِ، اگر نکاح تہِ گوٚو، رۄخصت تہِ گوٚو، خاندارن دیُت طلاق، مگر مہر چھُ مُقرر گژھنَے۔ خاندارن اوس ووٚنمُت، "بہٕ حظ دِمہٕ مہر یوٗتاہ۔" أمۍ اوس دیُتمُت رۄپیَس 10 لَچھ، 5 لَچھ، مگر لِمِٹِڈ کوٚر نہٕ أمۍ مہر کینٛہہ۔ غور سے سنو بیٹے۔ بیٚیہِ بوٗزِو حظ۔ أمۍ دیُت بیٚیِس طلاق، خاندارن دیُت خاندارٮ۪ن طلاق، رۄخصت تہِ چھِ گٔمٕژ، رۄپیَس 10 لَچھ تہِ چھِ أمۍ رٔٹمٕتۍ مہرٕ، مگر ایکچُوَل لِمِٹِڈ مُقرر مہر چھُنہٕ گوٚمُت کینٛہہ۔ أمۍ چھُ ووٚنمُت، "رٔٹِو تُہۍ تامَتھ"، مگر یہِ حظ یہِ خاندارن دیُت طلاق۔ وۄنۍ چھُ سوال، أمِس خاندارس کوٗتاہ چھُ مہر دیُن؟ یہ غور طلب، بہت ہی امپورٹنٹ مسئلہ ہے۔ أمِس خاندارس یہِ کوٗتاہ چھُ مہر دیُن؟ یا اگر خاندار گُزریو، أمۍ سٕنٛدِ پراپرٹی منٛز چھُ الگ مہر کڑُن، وراثت چھُ الگ گوٚبرا۔ اتھ چھِ ونان، اتھ مہرس مہرے مثل۔ مہرے مثل، یہِ چھِ أسۍ تقریباً 95% بے خبر حظ، الا ماشاء اللہ۔ یہِ چھُنہٕ گوٚبرا اَسہِ انسلٹ، بلکہِ یہِ چھُ سون حالے زار، الا ماشاء اللہ۔ اتھ چھِ ونان مہرے مثل۔ ییٚتٮ۪ن لیکھِو تُہۍ گوٚبرا، مہرے مثل۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ ہَتہِ لَٹہِ، اگر کٲنٛسہِ کنفیوجن آسہِ۔ اگر خاندارن دیُت خاندارنہِ طلاق، خاندارن دیُت خاندارنہِ طلاق، مہر چھُ مُقرر گژھنَے، فی الحال چھِ یِم یہِ حظ یہِ رۄپیَس 10 لَچھ رٔٹمٕتۍ مثلاً اندازس منٛز، مگر مُقرر چھُ گژھنَے۔ أمِس اوس انداز بہٕ دِمہٕ 20 لَچھ تہِ، 30 لَچھ تہِ، مگر لِمِٹِڈ مہر چھُنہٕ أمۍ تھوٚومُت کینٛہہ۔ خاندار گُزریو۔ یا أمۍ دیُت طلاق، وۄنۍ چھُ سوال أمِس خانٛدارنہِ کوٗتاہ میلہِ؟ ہُم 10 لٔژھۍ گٔے ٲسۍتھٕے، مگر یُس ایکسٹرا اوس، سُہ چھُنہٕ مُقرر گژھنَے۔ اس بیوی کو مہر مثل ملے گا، یاد رکھنا، مہر مثل، سٲری لیکھن، مہر مثل، یاد رکھنا۔ پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، نانٮ۪ن منٛز تھٲیِو یاد حض، تِمن منٛز کٔرِو یہِ عام حض گوٚبرا۔ تۄہہِ گژھِ نہٕ صرف پتہ آسٕنۍ یِژٕے حض غسل کِتھ کٔنۍ چھُ کرُن بس، یا میتس کِتھ کٔنۍ چھُ غسل دیُن، سُہ تہِ چھُ ٹھیٖک، سُہ تہِ چھُ اہم، تتھ پٮ۪ٹھ دِمہٕ بہٕ اکھ ورک شاپ اکھ مُکمل پننہِ طور۔ تۄہہِ گژھِ آسُن دیٖنِ رحمت قدم قدم پتہ گوٚبرا۔ یہِ چھِ سٲنۍ زندگی، یہِ چھُ 24 گٲنٛٹن ضروٗرت اَسہِ۔ مہرِ مثل آوا سمجھ؟ مہرِ مثل ووٚن نہٕ مےٚ وُنہِ کینٛہہ، البتہ ٹٔرٕم ؤنۍ مےٚ۔ مہرِ مثل چھِ گوٚبرا ونان أمِس کورِ ہٕنٛزِ ماجہِ کوٗتاہ اوس مہر آمُت دِنہٕ، أمۍ سٕنٛزِ ماسہِ کوٗتاہ اوس مہر آمُت دِنہٕ، أمۍ سٕنٛدِس گرس منٛز یِم خواتیٖن چھِ تِمن کوٗتاہ اوس مہر آمُت دِنہٕ، تیُتُے چھُ أمِس خانٛدارس دیُن۔ اتھ چھِ ونان مہرِ مثل۔ مہرِ مثل روٗدا یاد؟ ییٚتٮ۪ن چھُ اکھ نۄقطہٕ اکھ بیٛاکھ۔ کٲنٛسہِ لڑکی کوٚرُکھ صرف نِشٲنی یٲژ، اعتدالس منٛز کٔرٕکھ نِشٲنۍ، خرافاتو ورٲے۔ رشتہٕ ژھیوٚن حض، اللہ تعالیٰ بچِن، کُنہِ مسلس پٮ۪ٹھ ژھیوٚن رشتہٕ۔ لڑکن چھُ کینٛہہ مہر دیُتمُت حض، نکاح چھُنہٕ گوٚمُت وۄنۍ، صرف چھُ گوٚنڈمُت حض۔ یہِ چھُ عام مسلہٕ۔ لڑکن چھِ کینٛہہ چیٖز دِتمٕتۍ، پونٛسہٕ دِتمٕتۍ، زیور دیُتمُت، مثلاً واجہِ پانٛژھ، واجہِ 10 دِژمَژ، اَتھ کیٛاہ یی کرنہٕ حض؟ یاد رکھو بیٹے، رشتہٕ مۄکلیو۔ اَتھ چھِ زٕ صوٗرت گوٚبرا۔ اگر کورِ مٲلِس کورِ چھُ دھوکہٕ آمُت دِنہٕ، واضح گوٚو دھوکہٕ، وٹنس سے، ثبوت سے واضح ہوا کہ لڑکے نے دھوکہ دیا، تیٚلہِ ترِ أمِس اَتھ پینلٹی حض، یُس عرفس منٛز اَتھ، یُس فٲصلس منٛز گژھِ پینلٹی مُقرر۔ اس کی کوئی لمیٹیشن نہیں ہے۔ ہاں، بیٚیہِ چھُ أمِس یِمن چیٖزن منٛز دیُن، اللہ تعالیٰ فرمان، فمتعہن، اَمہِ منٛز دیٖزیو کینٛہہ أمِس۔ سبحان اللہ۔ اَمہِ منٛز دیٖزیو أمِس، اَمہِ مالہٕ منٛز، اَمہِ جاداد منٛز دیٖزیو کینٛہہ۔ سُہ، أمِس کورِ دیٖزیو اَمہِ منٛز کینٛہہ۔ حالانکہ بظٲہِر چھُنہٕ یہِ مٲلِک أمِس کینٛہہ، وۄنۍ چھُ رِشتہٕ گژھنَے، نکاح چھُ گژھنَے۔ أمِس دیٖزیو اَمہِ منٛز کینٛہہ۔ یہ کسی میں نہیں ملے گا آپ کو۔ پتہٕ چھُ سُہ عرفس پٮ۪ٹھ کوٗتاہ یی دِنہٕ أمِس۔ مثلاً کٲنٛسہِ چھِ رۄپیَس 5 لَچھ فی الحال دِتمٕتۍ، یا رۄپیَس 5 لَچھَن چھِ چیٖز دِتمٕتۍ حض۔ لڑکن دوٚپ یا لڑکہٕ مٲلۍ دوٚپ، بہٕ چھُس أمِس اَمہِ منٛز 94 لَچھ دِوان، 95 لَچھ دِوان، مثلاً۔ أمِس لڑکی دیٖزیو کینٛہہ اَمہِ منٛز۔ ہاں، اگر وۄنۍ لڑکہٕ مٲلِس تہِ گوٚو دھوکہٕ، تیٚلہِ پینلٹی چھِ تیٚلہِ کورِ مٲلِس دِنۍ۔ یہِ چھُ گوٚبرا حالتس پٮ۪ٹھ حض۔ یہ حالات پر ہے۔ یہِ چھُ حالتس پٮ۪ٹھ، دۄنوَے یِن اننہٕ فٲصلس منٛز۔ ون سایڈ فٲصلہٕ چھُنہٕ کرُن۔ کانٛہہ کرِ کُڑِ فٲصلہٕ ون سایڈ، تتہِ آسہِ صرف کوٗرٕے یٲژ یا لڑکے یوت آسہِ، یا تتہِ آسہِ بٕڈٕ ببٕے یوت کورِ ہُنٛد، یہ نہیں چلے گا۔ دونوں فیصلے میں ہونے چاہیے، دونوں فیصلے میں ہونے چاہیے، چاہے سُہ مدعی ٲسۍتن، مدعا علیہ ٲسۍتن، دعویٰ کرنے والا یا جس کے خلاف دعویٰ کیا جاتا ہے۔ کوٗر تہِ گژھِ آسٕنۍ، لڑکہٕ تہِ گژھِ آسُن، کورِ مول تہِ گژھِ آسُن، ہُہ تہِ گژھِ آسُن۔ ون سایڈ گژھِ نہٕ فٲصلہٕ کرُن۔ فیصلہٕ کرُن، ججمنٹ دِنۍ، قضا، اَمِکۍ سٲری احکام یِم چھِ وٮ۪ژھنٲیِتھ۔ اگر اللہ تعالیٰ ہن یوٚژھ، اَتھ پٮ۪ٹھ دِمہٕ بہٕ اکھ درس اکھ انشاءاللہ۔ انشاءاللہ، یہِ ڈِٹیلٕڈ انشاءاللہ، یہِ ججمنٹ، جج آسُن، وکیٖل آسُن، فٲصلہٕ کرُن، أمۍ سٕنٛدۍ احکام، أمۍ سٕنٛدۍ مسٲیِل، کر چھُ جج فیصلہٕ کرُن، کر چھُنہٕ کرُن، وغیرہ وغیرہ، یہِ سورُے انشاءاللہ۔ بخاری شریفس منٛز چھُ اکھ کمپلیٖٹ کِتاب، کتاب القضا۔ جج بننہٕ خٲطرٕ چھُ لٲزم یہِ کِتاب پرٕنۍ۔ اللہ تعالیٰ ہن ووٚن پانس تہِ قضا، قاضی، جج۔ اذا قضى الله ورسوله امرا، سبحان اللہ۔ رسول اللہ صلی اللہ علیہ وسلمس تہِ آو وننہٕ، اذا قضى الله ورسوله امرا۔ قاضی، یعنی شرعی قاضی بنُن چھُنہٕ آسان۔ جُڈِشری، ججمنٹ، قانون، یہ سب اسلام ہے بیٹے۔ توے چھُ اہل علمو لیچھمٕژ الگ الگ کتاب القانون، الگ الگ۔ آز چھِ أسۍ سٲنۍ سٹوڈنٹس لا پران آز۔ یہِ سورُے چھُ وٮ۪ژھنٲیِتھ۔ امام ابن تیمیہ چھِ لگ بگ 600 ؤری برونٛٹھ کتاب لیچھمٕژ، ضخیٖم کتاب، عظیٖم کتاب، السیاسہ الشرعیہ فی اصلاح راعی و رعیہ۔ یِم پالیٹیشن آسان پران گوٚبرا، سٹوڈنٹس، ان کو میں ایک کتاب ضرور پریفر کرتا ہوں، اس کتاب کو ضرور پڑھیں۔ یہ سب ہماری وراثت ہے۔ سائنس ہو، فزکس ہو، کیمسٹری ہو، بایولوجی ہو، زولوجی ہو، کاسمالوجی ہو، ڈرمٹالوجی ہو، اوشنگرافی ہو، اناٹومی ہو، ایپتھمالوجی ہو، نیورولوجی ہو، یہ سب ہماری وراثت ہے۔ اور ایسا سائنس، ایسا سائنس، اور سائنس کی دقت اسلام میں، یُس نہٕ قیامتس تام سائنس وننے چھُ وُنہِ۔ توے چھُنہٕ اسلام ریلیجن کینٛہہ گوٚبرا۔ ریلیجن، یہِ گٔے مذہبی کوٗر، یہِ گوٚو مذہبی لڑکہٕ، نہ، یہِ چھُنہٕ ٹرم صحیح۔ اسلام چھُ، یہِ چھُ پٔزۍ پٲٹھۍ وے آف the life. اللہ تعالیٰ بنٲوِن سٲنۍ زندگی اسلام۔ تَمے سۭتۍ گژھِ دُنیا تہِ آباد تہٕ ٲخرت تہِ آباد۔ آٹومیٹِکلی سٲنۍ مسلہٕ گژھن پانے حل۔ آز چھُنہ رِستہٕ گۄشتابن ہُنٛد یہِ حظ یہِ مِلاوٹ، یہِ چھُ وٕنکیٚس آز عام، وائرل چھُ وٕنکیٚس یہِ مِلاوٹ، یہِ مُصیبت، یہِ مِلاوٹ، یہِ دھوکہٕ بٲزی، یہِ کرپشن، یہِ بے ایمٲنی ما پزِ ہا، پیٚیہِ ہا وٕچھِنۍ اَسہِ۔ أڑۍ چھِ رِستو بدلہٕ آسان زہر کھٮ۪وان۔ أمِس چھُ باسان بہٕ چھُس کباب کھٮ۪وان، یہِ حظ یہِ سروَن کھٮ۪وان، مگر یہِ چھُ آسان پایزن کھٮ۪وان۔ یہِ کیٛازِ چھُ؟ یہِ چھُ بوٚڑ وجہ، ییٚلہِ نہٕ اسلام سمجھو أسۍ، اسلامُک گاش، اللہ تعالیٰ سُنٛد خوف اور اسلامُک گاش، اور رِستن تہٕ گۄشتابنٕے یٲژ منٛز چھِنہٕ مِلاوٹ۔ یاد رکھیے گا، واریاہن چیٖزن منٛز چھِ مِلاوٹ، اور خاص کر دیٖن کِس ناوس پٮ۪ٹھ، پیٖر ناوس پٮ۪ٹھ، مولوی ناوس پٮ۪ٹھ، تعلیٖم ناوس پٮ۪ٹھ، اتھ منٛز چھِ زیادٕ مِلاوٹ حظ، الا ماشاء اللہ۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ رِستہٕ تہِ ماز چھُ توتہِ مازٕے یوت۔ یہِ چھُ زُوَن سۭتۍ گِنٛدان۔ مگر کینٛہہ چیٖز چھِ یِم عصمتن سۭتۍ چھِ گِنٛدان، یِم کورٮ۪ن ہٕنٛدٮ۪ن عزتن سۭتۍ چھِ گِنٛدان۔ تِم تہِ چھِ واریاہ چیٖز مِلاوٹ۔ یِمو ساروِیو مِلاوٹہٕ نِش بچو أسۍ تیٚلہِ، بچو تہِ تہٕ بچناوو تہِ، ییٚلہِ أسۍ پٔزۍ پٲٹھۍ اسلام پرو۔ أسۍ یِمو واپس گوٚبرا، سکرین کو شیئر کرے۔ بہٕ چھُس کران کوٗشِش واریاہ کنٹرول سمیٹنٕچ حظ، تاکہِ بہٕ دِمہٕ تۄہہِ تہِ موقعہٕ انشاءاللہ۔ طلاق، نکاح، خلع، عدت، اَمہِ پتہٕ چھُ بیٛاکھ عظیٖم ٹرم، سُہ چھُ رضاعت۔ یاد رکھے بیٹے غور سے۔ انشاءاللہ بلوغ المرامس منٛز پٔرِو تُہۍ ڈیٖپلی کتاب رضاعت۔ رضاعت۔ سکرین کٔرِو شیئر۔ رضاعت چھِ ونان دۄد چاوناونس، دۄد دِنس۔ مثلاً، میٖمہٕ چھےٚ اکھ خاتوٗن اکھ، میٖمہ یا شمیٖمہ۔ أمۍ دیُت کٲنٛسہِ وۄپر بچس، یُس معصوٗم بچہٕ اوس، أمۍ دیُت أمِس دۄد۔ صحیح قولہٕ مُطابق مسلم کتاب الرضاعتس منٛز چھُ صحیح حدیث حضرت عائشہ سُنٛد رضی اللہ عنہا، گۄڈٕ اوس 10 لٹہِ، پتہٕ گوٚو پانٛژھ، یہِ حظ یہِ پانٛژھ گٔے پتہٕ منسوٗخ۔ پانٛژِ لٹہِ دیُت أمۍ دۄد، چاہے دۄہس منٛز، چاہے رٮ۪تس منٛز، دۄن ؤرین منٛز، زیادٕ سے کھۄتہٕ زیادٕ دۄن ؤرین منٛز۔ یہِ شمیٖمہ بنے أمِس بچس، مثلاً، زیدس بنے یہِ موج۔ کیٛاہ حظ بنے؟ موج۔ شمیٖمہ بنے أمِس موج، یِتھ کٔنۍ پنٕنۍ موج چھِ آسان۔ أمِس ماجہِ چھِ ونان رضاعہ، الام من الرضاعہ۔ سکرین کٔرِو شیئر۔ أمِس ماجہِ چھِ ونان الام من الرضاعہ۔ یُس یہِ شمیٖمہ چھِ، أمۍ سٕنٛدۍ سٲری بچہِ بنن أمِس زیدس بٲبارٕنۍ۔ بٲے، بیٚنہِ، یحرم من الرضاعہ ما یحرم من النسب۔ یِتھ کٔنۍ خوٗنی رِشتہٕ چھِنہ حرام، بیٚنہِ بٲے، تِتھَے کٔنۍ چھِ یِم رِشتہٕ تہِ حرام۔ گوٚوا کلیئر؟ البتہ حلال حرامس کٔرِو تمیٖز گوٚبرا۔ یہِ ہیٚچھو أسۍ تیٚلہِ، ییٚلہِ أسۍ علم کرو حٲصِل۔ یِم زیدس چھِ بٲبارٕنۍ پنٕنۍ، فاروق، بلال، مشتاق، زینت وغیرہ، تِم ہٮ۪کن ہُمن سۭتۍ نکاح کٔرِتھ، تِمن چھنہٕ کٕہٕنۍ پرابلم۔ شمیٖمس یُس خاندار چھُ، سُہ بنیو زیدس مول۔ یاد تھٲیِو۔ یا زیدس بدلہٕ چھِ کوٗر زینت، أمۍ چیوٚو دۄد أمِس زنہِ حظ۔ یہِ کوٗر چھِ حرام أمِس خٲطرٕ حظ، دۄدٕ کوٗر۔ شمیٖمہ سٕنٛز بیٚنہِ بنے پۄپھ أمِس۔ آوا سمجھ وۄنۍ؟ یہِ حظ ماس۔ شمیٖمہ سُنٛد خاندار بنیو مول، تٔمۍ سٕنٛز بیٚنہِ بنے أمِس پۄپھٕ۔ پتہٕ گٔے بٕڈٕ بب، نانی، آسہِ تۄہہِ سورُے آمُت سمجھ، انشاءاللہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ نۄقطہٕ بیٹی، اگر زٕ وۄپر بچہِ چٮ۪ن دۄد، مثلاً بلال چھُ لڑکہٕ بچہِ، بیٛاکھ چھِ مثلاً فاطمہ، یِم چھِ دۄنوَے وۄپر، دۄنوَے پننِس مٲلِس ماجہِ ہٕنٛدۍ بچہِ۔ یِمو دۄنوٕنی بچو چیوٚو أکِس وۄپر زنہِ دۄد، مثلاً زینت، أمِس چیوٚو دۄد یِمو دۄنوَے بچو أکسٕے زنہِ، یِم بنن دۄنوَے بٲبارٕنۍ، یِم دۄنوَے چھِ بٲبارٕنۍ۔ اور یہِ زینت چھِ یِمن موج، تٔمۍ سُنٛد خاندار چھُ یِمن مول۔ البتہ کٔشیٖرِ منٛز چھُ اکھ دۄدٕ موج مشہوٗر، یُس مہرِنۍ مہرازس چھِ آسان، سُہ چھُنہٕ دۄدٕ موج کینٛہہ گوٚبرا، سُہ چھُ نقلی موج حظ۔ تِمن منٛز چھِ کینٛہہ دۄدٕ ماجہِ، تِم چھِنہٕ دۄدٕ ماجہِ کینٛہہ، تِم چھِ زہر ماجہِ۔ مدر آف پایزن، آز بوٗز تۄہہِ نوٚو مدر، مدر آف پایزن۔ تِم کینٛہہ دۄدٕ ماجہِ چھِ، تِم چھِ لُرپارٕ کران۔ اَتہِ چھِ بیٚکہِ دۄہ یِوان واپس، تِم چھِ آسان عٲبت غٲبت کران۔ رِستہٕ اوس یِتھ کٔنۍ، گۄشتاب اوس یِتھ کٔنۍ، شانہٕ گُن اوس ہوٚل پہم، یِتھ کٔنۍ اوسُکھ، یِتھ کٔنۍ اوسُکھ، یہِ وغیرہ وغیرہ۔ سُہ چھُ اَمے موٗجوٗب آسان سپلاے کرنہٕ خٲطرٕ سوٗزمُت آسان اَڑیو، عیبت غیبت کرنہٕ خٲطرٕ۔ سُہ چھُ پتہٕ أڑۍ یہِ حظ یہِ فتنہٕ تُلان۔ یہِ چھِ مدر آف پایزن یا ؤنِو تُہۍ مدر آف فتنہٕ، ییٚلہِ ہیٚکِو تُہۍ لیکھِتھ تہِ نِش۔ آز بوٗز تۄہہِ نٔو مدر حظ۔ حالانکہ مدر چھِنہٕ پایزن آسان کینٛہہ، مگر یہِ نقلی موج چھِ مہرِنۍ مہرازس سۭتۍ، یہِ گژھِ یِنۍ واپس حظ، أمِس گژھِ یُن واپس یہِ۔ یہِ چھِ راتس چھُنہٕ روزان اتھ گرس منٛز، اتھ گرس منٛز روزان واپس وۄپر زٔنۍ۔ یہِ حظ اتھ، ہاں، برونٛہہ کالہِ ٲس، یِم یتھ کلاسس منٛز چھِ سانہِ ماجہِ، ماجن برابر یا نانٮ۪ن برابر، تِمن آسہِ تجرُبہٕ، یا اگر نہٕ آسٮ۪کھ، تِم زانن۔ برونٛہہ ٲس سوزان أمِس مہرنہِ پۄپھٕ، ماسہٕ، یہِ حظ یہِ ساروی کھۄتہٕ قریٖب رِشتہٕ۔ تِم آسہٕ أمِس للہٕ مت لاے کران پٔزۍ پٲٹھۍ، اخلاص سان گژھان۔ اور أمِس کورِ ٲس تسلی تہِ مِلان، تِکیٛازِ أمِس اوس بیٚکِس گرس منٛز گژھُن، یہِ حظ یہِ، أمِس چھِ نٔے تجرُبہٕ کرٕنۍ حٲصِل، نوٚو گرٕ وغیرہ وغیرہ۔ مگر عموٗمی طور یہِ چھُ میٹیٖریلزم اکثر گوٚبرا، الا ماشاء اللہ۔ آز چھُ یہِ حظ یہِ یورٕ تہِ کھۄڈٕ پیٚچ، یورٕ تہِ کھۄڈٕ پیٚچ، کھۄڈٕ پیٚچ پلس کھۄڈٕ پیٚچ is equal to کھۄڈٕ کیٚمۍ۔ یاد تھٲیزیو، یہِ وَنہِ تۄہہِ کانٛہہ سایکالجسٹ حظ۔ کھۄڈٕ پیٚچ پلس کھۄڈٕ پیٚچ is equal to, ییٚلہِ نۄشہِ تہِ چھِ کھۄڈٕ پیٚچ، تہِ ہشہِ تہِ، یورٕ تہِ، اورٕ تہِ، is equal to کھۄڈٕ کیٚمۍ۔ الا ماشاء اللہ، بہٕ دَپہٕ نہٕ سٲری۔ نۄش نیران، أمِس چھِ گۄڈَے نیت آسان خراب، دَپان ڈاس، اَتہِ تَرٕ بہٕ فِکرِ یِمَن۔ سورُے بدلاو بہٕ اَتہِ۔ اَکھ گٔے دیٖن، اَتہِ پھٔہلایہِ دیٖن، یہِ گٔے اَکھ۔ بیٛاکھ گوٚو، یہِ چھِ وَنان، اَتہِ کَرٕ بہٕ بلاسٹ حظ۔ بیٛاکھ گٔے گوٚبرا، یہِ حظ یہِ نۄش، اَڑٮ۪ن ہَشَن تہِ چھِ، اَڑٮ۪ن نۄشَن تہِ، دۄنوٕنی۔ اَڑٮ۪ن نۄشَن تہِ چھِ نیت ڈلان۔ دَپان، یور أمِس کیٛاہ چَلہِ؟ یہِ چھِ بیٚکہِ گَرٕچ کوٗر، أمِس کیٛاہ تھاوٕ بہٕ ییٚتہِ؟ نیتہٕ چھِ سیوٚد کرنٕچ ضروٗرت۔ بیٚیہِ پننہِ اعمال۔ اور یِم دۄنوَے چیٖز گژھن سیوٚد اسلام نِش۔ نہ، ضروٗرت چھُ بدل چیٖز۔ ضروٗرت ٲس تَمہِ وقتہٕ تہِ، نہ، ضروٗرت چھُنہٕ مسلہٕ حظ۔ اگر آز تہِ گژھِ، گۄناہ چھُنہٕ کینٛہہ۔ مگر گژھُن گژھِ محرم، یاد تھٲیزِ گوٚبرا۔ بیٚیہِ گوٚژھ أمِس کورِ ہُنٛد تہِ محرم گژھُن۔ وۄنۍ دٔپِو، تۄہہِ کیٛازِ ووٚنوٕ کورِ ہُنٛد محرم حظ؟ تِکیٛازِ اگر یُس یہِ وۄپَر زٔنۍ گٔے اورٕ، یعنی ہُمَن خٲطرٕ چھُ وۄپَر یہِ، ہُمَن خٲطرٕ۔ مثلاً ماس أمۍ سٕنٛز، پۄپھ أمۍ سٕنٛز، مگر اگر أمۍ سٕنٛز موج گٔے، غورٕ سان بوٗزِو حظ، غورٕ سان، اگر کورِ ہٕنٛزٕے موج گٔے، تیٚلہِ چھِ سُہ لٔڑکَس خٲطرٕ، یعنی زامتٕرِس خٲطرٕ محرم، تیٚلہِ چھِ نوٗرن علیٰ نوٗر، تیٚلہِ چھُنہٕ کٕہٕنۍ پرواے، یہِ ہیٚکہِ دۄن دۄہَن تہِ روٗزِتھ۔ تیٚلہِ چھُ تٔمِس، یہِ چھُ نیٚچوٗ تٔمِس، ہُہ چھَس کوٗر، کوٗر گٔے أسۍ تہِ، ہُہ چھُس محرم حظ۔ وۄنۍ اگر پۄپھ گژھِ أمِس آز تہِ، نو پرابلم، مگر سوال چھُ، تیٚلہِ گژھِ گژھُن أمِس محرم مرد تہِ سۭتۍ، یُس دۄدٕ موج گٔے۔ بہٕ چھُس دۄدٕ ماجہِ ہٕنٛز کَتھ کران، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، اَتھ کیٛاہ مسلہٕ چھُ؟ اَتھ چھُ مسلہٕ گوٚبرا بوٚڑ۔ ییٚلہِ کانٛہہ وۄپَر زٔنۍ چھَنا گژھان وۄپَر گَرَس منٛز، کُنہِ تہِ جایہِ، یہِ دوٗر گٔژھۍتَن، نزدیٖک گٔژھۍتَن، اَکُے چیٖز وَنہٕ بہٕ ییٚتٮ۪ن تۄہہِ، کُنہِ ساتہٕ کَرٕ بہٕ اِلابریٹ اِنشاء اللہ۔ اَتھ چھُ وجہ، نبی صلی اللہ علیہ وسلمو فرمو صحیح حدیث، ییٚلہِ وۄپَر گَرَس منٛز چھِنا یہِ پَلو چینج کران، اکھ گٔے معموٗلی پٲٹھۍ پَلو، بیٛاکھ گوٚو باضٲبطہٕ کَرِ پَلو چینج۔ غور سے سنو بیٹی، تُہۍ وٕچھِو اسلام کیٛاہ چھُ، أسۍ کَتہِ چھِ، اسلام کوٗتاہ چھُ گریٹ تہٕ عظمتُک دیٖن۔ ییٚلہِ وۄپَر گَرَس منٛز چھِ پَلو کران چینج، یاد تھٲیزِ گوٚبرا، حدیث مبارک چھُ، یہِ چھُ اللہ تعالیٰ ہَس نِش پردٕ ژَٹان۔ اللہ تعالیٰ چھُ أمِس نِش پردٕ نِوان۔ یہِ چھُ زبردست مسلہٕ۔ توے چھُنہٕ روا تہِ جٲیز، نعوذ باللہ، بیٚکِس گرس منٛز کرِ یہِ چیٖز، یا کوچن تہِ گلین منٛز آسہِ ہے، نعوذ باللہ، پلو بدلاوان۔ بہٕ اوسُس بی ایڈ کران، 2010 اوس، مےٚ پیوٚو یاد، اکھ کوٗر ٲس یِوان، اللہ تعالیٰ کٔرِن سارنٕے ہدایت، بہٕ وَنہٕ یہِ کَتہِ علاقٕچ کیٛاہ نا نہ، یہِ ٲس یِوان سُہ بایکہِ پٮ۪ٹھ، سکوٗٹرَس پٮ۪ٹھ، خبر واللہ اعلم سُہ کُس اوس، بہرحال یُس تہِ اوس سُہ اوس، اگر محرم تہِ آسہِ ہا، بایکہِ پٮ۪ٹھ ٲس یِوان یہِ برکس تام حظ، کالجس تام، امر سنگھ کالج۔ 2010، بہٕ اوسُس بی ایڈ کران، ماسٹرس پتہٕ، یاد تھٲیزِ گوٚبرا، تَتہِ چھُ مےٚ کوٚرمُت یہِ حظ یہِ بی ایڈ۔ یہِ ٲس بُرقہٕ لٲگِتھ یِوان اوٚتام، اَتہِ پٮ۪ٹھ ٲس یہِ بُرقہٕ باضٲبطہٕ علی الاعلان ٲس یہِ بُرقہٕ تُلہٕ کڑان، پتہٕ ٲس یہِ بران پُرسہٕ شریٖفس منٛز۔ یہِ چھِ تبٲہی گوٚبرا، یہِ چھِ بُرقس سۭتۍ تہِ توہیٖن۔ یہِ چھِ بُرقہٕ، کم از کم چھِ یہِ بے خبری۔ کانٛہہ زٔنۍ گژھِ جادوٗگرس یا سمکھٕنۍ گژھِ، نعوذ باللہ، یا أمِس آسہِ غٲر محرم سۭتۍ، پتہٕ آسہِ برٛم دِوان، بہٕ چھَس بُرقہٕ لٲگِتھ، مےٚ وٕچھ نہٕ کانٛہہ، أیحسب أن لم یرہ احد، أمِس چھُ واحد القہار وٕچھان، یُس گرٛاین تہِ ترٛاین چھُ زانان۔ بظٲہِر چھُ یہِ پبلِکس دھوکہٕ دِوان، مگر کیٛاہ دی پننِس مٲلکس یہِ دھوکہٕ؟ اللہ تعالیٰ بچٲیِن، اگر یہِ أتھۍ دھوکس منٛز مرِ نا، یبعث الناس علی من ماتوا علیہ۔ یہِ چھُ أزکہِ سوسایٹی ہُنٛد فیکٹ گوٚبرا۔ یِم زہر تہِ چھِ آز لبنہٕ یِوان، یتھ پٮ۪ٹھ کتھٕے چھِ گژھان الا ماشاء اللہ۔ اللہ تعالیٰ تُلہِ أمِس أتھۍ دھوکہٕ بٲزی پٮ۪ٹھ۔ یۄس بُرقہٕ لٲگِتھ نِوان، تھوٚپ لاگان، بُرقس کھوٚت نہٕ یہِ، بُرقہٕ چھُ عظیٖم حظ، سٲنۍ شان۔ مگر یۄس کران اتھ بُرقس میلے بدنام، امہِ پتہٕ ٲس یہِ تُلان، امہِ پتہٕ ٲس یہِ بے پردہ آسان، نعوذ باللہ۔ أڑۍ چھِ جادوٗگرن گژھان، أڑۍ چھِ غیر محرمن سمکھٕنۍ گژھان بُرقس منٛز۔ یا بُرقہٕ چھا یوٗتاہ مظلوٗم حظ؟ بُرقہٕ چھا امے خٲطرٕ استعمال وۄنۍ؟ امہِ بُرقہٕ لاگنہٕ سۭتۍ اَڑٕ وَتہِ کڑُن، امہِ منٛز کیٛاہ ثٲبت چھِ أسۍ دِوان؟ أسۍ چھا نعوذ باللہ، نعوذ باللہ اللہ تعالیٰ ہس غٲفِل سمجھان؟ لا تحسبن اللہ غافلا عما یعمل الظالمون۔ تُہۍ سمجھِو نہٕ، ذرہ سمجھِو نہٕ تُہۍ اللہ تعالیٰ ہس غٲفِل تُہۍ کران چھِو۔ واللہ یعلم ما تفعلون۔ تٔمِس چھِ پتہ تُہۍ کیٛاہ چھِو کران، رچھِ رچھِ چھِ تٔمِس پتہ۔ مگر یوٗتاہ پردٕ چھُ سُہ کران۔ اللہ تعالیٰ فرمان، اگر سُہ تۄہہِ بیٚیہِ نا رٹنہِ، اگر تۄہہِ بیٚیہِ سُہ قہر کرنہِ، عذاب دِنہِ، اللہ تعالیٰ کٔرِن رحم، سٲنۍ گۄناہ، ما ترک من فی دابۃ، یتھ زٔمیٖنس پٮ۪ٹھ بچہِ نہٕ اکھ تہِ کِہیٖنۍ۔ اگر اللہ تعالیٰ رٹنہِ بیٚیہِ، یہِ چھِ رحمت تٔمۍ سٕنٛز گوٚبرا، یہِ چھِ تٔمۍ سٕنٛز حلم تہٕ علم۔ کۭژاہ بغاوت تہٕ ناشُکری چھِ تٔمِس کران۔ أسۍ یِمو واپس، رضاعتس پٮ۪ٹھ چھِ کتھ چلان۔ برونٛہہ پٔکِو حظ گوٚبرا۔ سکریٖن، بہٕ چھُس وۄنۍ اندازٕے ونان، پوینٹ تھٲیِو تُہۍ برونٛہہ کنہِ، مےٚ گژھِ انشاءاللہ، یہِ حظ یہِ پوینٹ یی مےٚ ذہنس منٛز۔ امہِ پتہٕ رضاعت پتہٕ پرو أسۍ، وۄنۍ چھِ اکھ زٕ نقطہٕ اَسہِ انشاءاللہ۔ ایلا، یہِ چھُ اکھ عظیٖم بلکہِ نوٚو مسلہٕ، خاص کر تۄہہِ خٲطرٕ۔ ایلا چھِ ونان بیٹی، اگر خاندار گوٚو مُسکرِن یا کانٛہہ چیٖز گوٚو یا پرابلم گٔے أمِس کانٛہہ، یہِ دپہِ بہٕ روزٕ تامتھ پتھ خاندارنہِ نِش، أمِس نِش روزٕ نہٕ بہٕ کینٛہہ، یا قربت نِش روزٕ بہٕ دوٗر۔ یہِ ہیٚکہِ 4 رٮ۪تن تام قسم کھٮ۪تھ۔ اتھ قسمس چھِ ونان ایلا۔ تُہۍ ہیٚکِو انگلش پٲٹھۍ لیکھِتھ سمجھن موٗجوٗب۔ اللہ تعالیٰ ہن فرمو، والذین یولون، ایلا لفظ۔ 4 رٮ۪تن تام ہیٚکہِ قسم کھٮ۪تھ۔ یہِ چھُنہٕ طلاق، یہِ چھُ الگ چیٖز۔ یہِ چھِ جُدٲیی حظ گوٚبرا، مگر جُدٲیی چھِ یہِ گرسٕے منٛز، طلاق چھُنہٕ کِہیٖنۍ۔ 4 رٮ۪تہٕ پتہٕ چھُ أمِس رجوع کرُن واپس۔ 4 رٮ۪تہٕ کم تہِ ہیٚکہِ رجوع کٔرِتھ، رٮ۪تس، 2 رٮ۪تن، 10 دۄہن۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر پانہٕ اکہِ دۄہ یہِ رٮ۪تس۔ پتہٕ تِمن ونان، تۄہہِ حظ کوٚروٕ رٮ۪تس، قسم کھیوٚو تۄہہِ رٮ۪تس، وۄنۍ حظ چھِ 29 دۄہ۔ نبی صلی اللہ علیہ وسلمو فرمووُکھ، اِنّا، أسۍ چھِ اُمی، یہِ رٮ۪تھ ہسا ہیٚکہِ 29 تہِ ٲسِتھ۔ پتہٕ ہووُکھ انگُشتِ مُبارکو سۭتۍ اِشارٕ، لا نحسب۔ اتھ چھِ ونان ایلا گوٚبرا۔ اگر 4 رٮ۪تھ پتہٕ گوٚو، أمِس چھُ تیٚلہِ قسم پھُٹراونُک کفارہ دیُن۔ طلاق چھُنہٕ کینٛہہ یہِ۔ یا چھِ أمِس 10 مسکیٖن کھیٛاناوٕنۍ یا تِمن پلو، یا چھِ أمِس أکِس دۄہ روزُن روزدار، یا چھِ أمِس 3 دۄہن روزُن روزدار، یا چھِ أمِس اکھ غلام کرُن آزاد۔ بیٚیہِ بوٗزِو حظ، 10 مسکیٖن کھیٛاناوٕنۍ یا پلو، یا 3 رٮ۪تن روزدار، یا چھِ أمِس أکِس دۄہ اکھ یہِ حظ یہِ غلام کرُن آزاد۔ یِہے گٔے ایجوکیشن، یِہے گٔے ایجوکیشن۔ بیٚیہِ بوٗزِو گوٚبرا، ایلا گوٚو اگر خاندار کھیٚیہِ قسم، یِمن گٔے لڑٲے کانٛہہ چیٖز، تدورُک موٗجوٗب یا احتجاجن خاندارن دوٚپ، بہٕ روزٕ أمِس نِش پتھ، بہٕ روزٕ بیٚکِس کمرس منٛز، مثلاً، ملال چھُ أمِس مثلاً، 4 رٮ۪تن تام ہیٚکہِ یہِ روٗزِتھ۔ اتھ الگ روزنس، اتھ خاندار سُنٛد سپریٹ روزُن، اتھ چھِ ونان ایلا، اتھ لفظس۔ یعنی مٔشِتھ گژھِ۔ 4 رٮ۪تھ برونٛہہ تہِ ہیٚکہِ رجوع واپس یِتھ، حالانکہِ أمۍ چھِ 4 رٮ۪تھ قسم کھیٚمٕتۍ۔ اگر وۄنۍ 4 رٮ۪تھ زیادٕ گوٚو، تیٚلہِ چھُ أمِس گوٚبرا کفارہ دیُن، کفارۃ الیمین۔ 3 دۄہ نہٕ کینٛہہ، 4 رٮ۪تھ۔ اللہ تعالیٰ کٔرِن رحم۔ 4 رٮ۪تھ ہیٚکہِ قسم۔ ہاں، یہِ ہیٚکہِ 10 دۄہ گٔژھتھٕے پتہٕ رجوع کٔرِتھ واپس، مگر لِمٹ چھُ 4 رٮ۪تھ اَتھ۔ تۄہہِ چھا سمجھ؟ یہِ چھُنہٕ طلاق کینٛہہ گوٚبرا، اَتھ چھِ وَنان ایلا۔ یہِ ہیٚکہِ خاندار کٔرِتھ۔ اَمہِ پتہٕ چھُ بیٛاکھ چیٖز، سُہ گوٚو لعان۔ یاد رکھے بیٹی، لعنتہٕ منٛز لفظ درٛامُت۔ لعان معنی گوٚو، اگر خاندارن دوٚپ، میانہِ أمۍ زنانہِ کوٚر گۄناہ، نعوذ باللہ۔ اسلام چھُ أمِس وَنان، ژور گواہ اَن۔ مگر أمِس ما چھِ ژور گواہ کِہیٖنۍ۔ ترٛے چھِ، زٕے چھِ، یا أمِس چھُنہٕ گواہٕے۔ إلا أنفسهم، أمِس چھُ پنُن پانٕے یوت گواہ۔ یہِ چھُ وَنان، میانہِ خاندارنہِ کوٚر غلط، نعوذ باللہ۔ وۄپر مردس سۭتۍ ٲس۔ اگر خاندارنہِ ووٚن، مےٚ کٔر غلطی، دوٚپُکھ، غور سے سنو بیٹی، یِنہٕ ہرب گٔمٕژ کانٛہہ۔ اگر خاندارنہِ ووٚن، مےٚ حظ گوٚو غلط، نعوذ باللہ، تیٚلہِ گژھِ سُہ رجم اسلٲمی حکوٗمتس منٛز۔ رجم۔ چھِنہ میریڈ حظ؟ اگر ان میریڈ، چوٗنٛکہِ ان میریڈ چھُنہٕ مسلہٕ کینٛہہ، یہِ چھُ میریڈُک مسلہٕ۔ ان میریڈ چھُس 100 کوڑٕ، واپس دِمو أسۍ واپس۔ خاندارنہِ مون أمۍ سُنٛد، أمۍ کوٚر اعتراف۔ ہاں، اگر خاندارنہِ ووٚن، نہ حظ، یہِ چھُ غلط ونان، یہِ چھُ پروپیگنڈا کران، أمۍ لٔج مےٚ تہمت۔ خاندارن دوٚپ، اہن حظ، مےٚ گٔے غلطی، مےٚ لٔج أمِس تہمت۔ قسم چھُنہٕ کھٮ۪وان کینٛہہ، صرف چھُ گوٲہی دِوان، أمۍ کوٚر غلط، اَمہِ پتہٕ ووٚنُن، مگر یہِ چھُنہٕ ژور قسم۔ بیٚیہِ بوٗزِو گوٚبرا اَکہِ لٹہِ۔ خاندارنہِ دوٚپ، یہِ چھُ غلط ونان۔ اسلام چھُ ونان خاندارس، ژٕ کھےٚ ژورِ لٹہِ قسم، اللہ تعالیٰ سُنٛد قسم، أمۍ کٔر غلطی۔ پوٗنٛژمہِ لٹہِ وَن ژٕ، تٔمِس پٮ۪ٹھ ٲسِن لعنت، تٔمِس شوٹھس پٮ۪ٹھ، مےٚ پٮ۪ٹھ ٲسِن لعنت، اگر بہٕ غلط چھُس ونان، اگر بہٕ اَپُز چھُس ونان۔ آوا سمجھ تۄہہِ؟ یہِ چھُ گوٲہی بدلٕے قسم کھٮ۪وان۔ خاندارنہِ اگر أمۍ سُنٛد قسم مون، یا سۄ مون، تیٚلہِ چھُ رجم خاندارنہِ۔ بیٚیہِ اگر خاندارنہِ دوٚپ، نہ، یہِ چھُ غلط قسم کھٮ۪وان، بہٕ تہِ کھٮ۪مہٕ قسم۔ دوبارہ، بہٕ تہِ کھٮ۪مہٕ قسم۔ خاندارنہِ کھے ژور قسم۔ پوٗنٛژمہِ لٹہِ ووٚن تٔمۍ، وَأَنَّ غَضَبَ اللَّهِ عَلَيْهَا إِنْ كَانَ مِنَ الصَّادِقِينَ، اللہ تعالیٰ سُنٛد غضب ٲسِن مےٚ شوٹھِ پٮ۪ٹھ، اگر یہِ اَپُز چھُ وَنان، اگر یہِ پوٚز چھُ وَنان۔ خاندار تہِ کھٮ۪وان قسم، خاندارِنۍ تہِ کھٮ۪وان قسم۔ اَتھ نۄقطس چھِ وَنان لعان۔ ییٚتٮ۪ن چھُنا مسلہٕ ڈاوُٹ فُل، اَتٮ۪ن گوٚو نا وۄنۍ شک پٲدٕ۔ خاندار تہِ چھُ قسم کھٮ۪وان، أمۍ کٔر غلط۔ خاندارِنۍ چھُ وَنان، یہِ چھُ غلط وَنان۔ ہُہ چھُ وَنان، یہِ چھِ غلطی کران، أمۍ کٔر غلطی۔ یہِ چھُ وَنان، أمِس، یہِ ہسا چھُ غلط وَنان۔ اَتھ مسلس چھِ وَنان لعان بیٹی۔ یِم گژھن دۄنوَے بٲژ جُدا، اَتھ چھِنہٕ طلاقٕچ ضروٗرت کینٛہہ۔ نبی صلی اللہ علیہ وسلم کٔرۍ یِم جُدا۔ حالانکہ سورہ نور میں لفظ نہیں ہے، حدیث میں ہے، بخاری کتاب ڈیورس میں۔ مسلہٕ گوٚوا کلیئر؟ دۄنوَے کھیوٚو قسم، اَمہِ پتہٕ گژھن یِم جُدا۔ یِم گژھن وۄنۍ حل حل زٕہٕنۍ حظ۔ اگر یِمن بچہِ اوس أمِس خاندارنہِ، یہِ بچہِ گژھِ منسوٗب زنانہِ کُن، خاندارنہِ کُن۔ اَتھ نۄقطس چھِ وَنان لعان۔ ہاں، اگر نہٕ خاندارنہِ مون قسم کھیوٚن، بہٕ ہسا کھٮ۪مہٕ نہٕ قسم، تیٚلہِ چھُ رجم۔ اگر نہٕ خاندارن مون قسم کھیوٚن، تیٚلہِ مِلہِ تٔمِس تہمتُک سزا۔ تُہۍ ژھٲنۍزیو بار بار، تۄہہِ گژھِ پانَے کلیئر انشاءاللہ۔ لاسٹس پٮ۪ٹھ ووٚن مےٚ، اگر دۄنوَے کھٮ۪ن قسم، تیٚلہِ کیٛاہ گژھِ لاسٹس پٮ۪ٹھ؟ تیٚلہِ گژھن یِم سپریٹ عمرِ حظ۔ اَتھ چھِ وَنان لعان، اَتھ چھِ ملاعنہ تہِ وَنان۔ سکرین کو کرے شیئر بیٹے، 1-2 منٹ نِمو أسۍ انشاءاللہ، اَمہِ پتہٕ دِمہٕ بہٕ کینٛہہ موقعہٕ تۄہہِ۔ سکرین کو شیئر کرے، سکرین کو شیئر کرے بیٹے۔ اَمہِ پتہٕ چھُ شاید مسلہٕ ظہار۔ ظہار چھِ وَنان گوٚبرا، اگر خاندار وَنہِ نعوذ باللہ کُنہِ ساتہٕ، عام طور چھِ وَنان شرارتس منٛز کانٛہہ، مگر یہِ چھُ خطرناک لفظ، بدبختی ہُنٛد قول۔ یہِ وَنہِ أمِس، ژٕ چھَکھ مےٚ ماجہِ ہِنٛدۍ پٲٹھۍ۔ أنتِ کظہرِ أمي۔ ظہر چھِنہ کمرس وَنان، یعنی یِتھ کٔنۍ مےٚ موج چھِ حرام، تِتھَے کٔنۍ چھِ ژٕ تہِ حرام۔ اَتھ چھِ وَنان ظہار۔ یہِ چھُ بدتریٖن قول، غلط قول۔ It is a blunder. مگر یہِ بَنہِ نہٕ حرام کینٛہہ خاندارِنۍ، یہِ چھُنہٕ طلاق کینٛہہ۔ ہاں، خاندارس چھُ اسلام وَنان، أمِس قریب گژھنہٕ برونٛٹھ کٔرۍ زِ ژٕ اکھ غلام آزاد۔ اگر نہٕ، تیٚلہِ کر ژٕ 2 رٮ۪تن روز ژٕ روزدار۔ شہرین تابعین متتابعین، لگاتار۔ یہِ نہٕ کینٛہہ خۄش گژھِ تَمہِ ساتہٕ، نہ، لگاتار۔ اگر نہٕ، تیٚلہِ کھیٛاناو ژٕ 60 مسکیٖن۔ ترٛیٚیو منٛز چھُ آپشن گوٚبرا۔ سورہ احزابس منٛز چھُ مختصر، سورہ مجادلس منٛز چھِ اَمِچ ایکسپلین۔ قرآن چھُنا قرآنس کران تفسیٖر۔ اَتھ چھِ وَنان ظہار۔ ہاں، اگر خاندارِنۍ وَنہِ وۄنۍ خاندار، ژٕ چھُکھ مےٚ بٲے سٕنٛدۍ پٲٹھۍ، ژٕ چھُکھ مےٚ مٲلۍ سٕنٛدۍ پٲٹھۍ، بٕڈٕ بب سٕنٛدۍ پٲٹھۍ، مامہٕ سٕنٛدۍ پٲٹھۍ، تَتھ چھِنہٕ ظہار وَنان کینٛہہ۔ تَتھ چھُنہٕ کِہیٖنۍ پَرواے، تَتھ چھُنہٕ، غلط کَتھ چھےٚ سۄ، مگر لیس علیہ شیء، تَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ چیٖز۔ کَتھ گوٚوا کلیئر حظ؟ اَتھ چھِ وَنان ظہار۔ اَمہِ پَتہٕ کیٛاہ پویِنٛٹ چھُ یَتھ منٛز؟ اَمہِ پَتہٕ چھُ گوٚبرا، یہِ حظ یہِ پوسٹرس پٮ۪ٹھ وٕچھِو تُہۍ۔ اَمہِ پَتہٕ چھُ بیٛاکھ نۄقطہٕ اَکھ، سُہ چھُ یہِ حظ یہِ ظہار پَتہٕ عدت تہِ پوٚر اَسہِ، حجاب۔ حجاب چھِ وَنان چھُپاونَس۔ حجاب چھِ وَنان چھُپاونَس، یعنی کَلہٕ پٮ۪ٹھ کھۄرٕ تام گژھِ غٲرَس تہِ چھُپِتھ آسٕنۍ۔ یہِ حجاب یا یہِ پَلو گژھِ نہٕ ٹایٹ آسُن غٲرَس تہِ، یہِ گژھِ نہٕ باریٖک آسُن، یہِ گژھِ نہٕ معطر عطردار آسُن غٲرَس تہِ، وغیرہ وغیرہ۔ کُنہِ ساتہٕ کَرو اَتھ پٮ۪ٹھ ڈیٖپلی کَتھ۔ ستٕر چھِ وَنان، سُہ چھُنہٕ محرمَس تہِ جٲیِز کینٛہہ، صرف خانٛدارَس چھُ ایٚکسیپشن۔ مثلاً ہَٹہِ پٮ۪ٹھ پُنڈلی تام، اَتھ منٛز یی زنٛگ تہِ حظ، اَتھ منٛز یی ہوٚٹ تہِ أکِس ماجہِ بیٚنہِ کورِ ہُنٛد تہِ۔ یہِ چھُ سورُے ستٕر حظ۔ یہِ چھُپاوُن چھُ محرمَس تہِ ضروٗری، غیر محرم چھَنہٕ کَتھٕے۔ یہِ کیٛاہ تھایہِ پَنُن بازوٗ، پَنٕنۍ نَرِ کیٛاہ تھایہِ نَرِ، یہِ حظ ییٚمِس حظ غٲر محرمَس تہِ۔ اَمیُک معنی گوٚو یہِ چھِ بے ستٕر۔ یِتھَے کٔنۍ اگر ٹایٹ پَلو لاگہِ کانٛہہ، أمِس آسَن وُستخان نٔنۍ، اَمیُک معنی گوٚو یہِ چھِ پَلو لٲگِتھ بے ستٕر، نعوذ باللہ۔ یہِ چھُ بڑٕ زبردست مسئلہٕ حظ۔ یِتنی متعلق چھُ آمُت، نساء کاسیات عاریات ممیلات مائلات ممیلات لا يدخلن الجنة ولا يجدن ريحها وإن ريحها توجد مسيرة كذا وكذا۔ یِم زَنہِ پَلو لٲگِتھ تہِ آسَن بے پَلو، سُہ آو تۄہہِ سمجھ؟ یِم مٲیِل کرنہٕ موٗجوٗب آسَن یہِ کران، یا مٲیِل گژھنہٕ موٗجوٗب، تِم لَبَن نہٕ جنتٕچ خوشبوٗ تہِ کِہیٖنۍ۔ اللہ تعالیٰ بچٲیِن اَمہِ نِش۔ صحیح مسلم، کتاب اللباس۔ اَمہِ پتہٕ چھُ گوٚبرا لاسٹ پوینٹ، أتھۍ پٮ۪ٹھ کرٕ بہٕ بحث آز۔ تقریباً چھِ 10 بٔڑۍ پوینٹ یِم، بہٕ دِمہٕ تۄہہِ تہِ موقعہٕ حظ۔ مےٚ ووٚن نا حجابس چھِ فرق حظ، کلس چھُنہٕ پرواے کینٛہہ، مَس چھُ یِوان حجابس منٛز، حجابس چھُنہٕ پرواے، بے حجاب ہیٚکہِ محرمس تہِ۔ محرم معنی گوٚو ییٚمِس سۭتۍ نکاح چھُ حرام، أتھۍ منٛز آو یہِ تہِ، مول چھُ، بوے چھُ، مام چھُ، پِتُر چھُ، بٕڈبب چھُ، بٕڈبب سُنٛد بٕڈبب چھُ، نانا چھُ، تٔمۍ سُنٛد نانا، یہِ حظ یِتھَے کٔنۍ ہیرٕ بب چھُ، یِم سٲری چھِ محرم حظ۔ یِمن سۭتۍ ہیٚکہِ یہِ حظ یہِ، اگر أمِس مَس آسہِ نوٚنُے پَہم، یا خلوتس منٛز بِہِتھ، یا سفر کٔرِتھ، یا اَصٕل پٲٹھۍ کلام کٔرِتھ، بِلا تکلف، جٲیِز پٲٹھۍ ہیٚکہِ گِنٛدِتھ ٲسِتھ، نو پرابلم۔ سورہ نورس منٛز چھُ اکھ لسٹ اکھ۔ غیر محرم گوٚو ییٚمِس سۭتۍ نکاح جٲیِز چھُ۔ یاد حظ تھٲیزیو گۄڈٕ۔ پِتٕر بٲیِس سۭتۍ، ماستٕر بوے تہِ یی اَتھ منٛز، رُے تہِ یی اَتھ منٛز، پوٚپھوٗ تہِ یی اَتھ منٛز، پیٚچِنۍ تہِ یی اَتھ منٛز۔ یِم چھِ غٲر محرم گوٚبرا۔ غیر محرم، اُستاد تہِ یی اَتھ منٛز۔ غیر محرمس تہِ چھُ برابر حجاب کرُن، بلکہِ سترُک تہِ برابر خیال، یعنی با ستر گژھِ یہِ آسُن۔ یعنی اکھ وال گوٚژھ نہٕ أمِس تہِ آسُن نوٚن أکِس ماجہِ بیٚنہِ کورِ۔ اکھ وال چھُ حرام أمِس تہِ تھاوُن غٲر۔ وۄنۍ چھِنہٕ باقٕے کتھٕے، لوٚٹ کیٛاہ آسہِ نوٚنُے یا ڈِزاین کھٲرِتھ آسہِ، اَتھ چھِ پننہِ حکمت تہِ پنٕنۍ عظمت، یہِ کیٛازِ چھُ۔ کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کتھ۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے پننہِ رحمت سۭتۍ، پننہِ نوٗرٕ سۭتۍ مالا مال۔ تقریباً چھِ 60 خۄش قسمت طالبات کلاسس منٛز۔